ییٚتہِ ٲسۍ زٔنۍ تہٕ مرد یِکوَٹَے تَتھ مویے مُقدسَس منٛگان، یہِ نَے شرک چھُ تہٕ اَدٕ کیٛاہ چھُ؟ ژٕ مہٕ کھوژ میانہِ بُزرگہٕ، میانہِ جوانہٕ، ژےٚ دِیی کانٛہہ أزیُک لوٚنٛڈٕ، ژےٚ دَپی، ہے، ژےٚ ہسا کوٚرُتھ کُفُر تہٕ ژےٚ ہسا کوٚرُتھ شرک، مہ ڈرو۔ ژےٚ چھُے پانہٕ سند کٔرمٕژ ادا جناب محمدُن۔ دوٚپُن، مےٚ نا چھُنہٕ یہِ خوف کہِ میٲنۍ اُمت کرِ شرک۔ مےٚ چھُ خوف میٲنۍ اُمت گژھِ دُنیہکِس محبتس منٛز ملوث۔ یِم گژھن دُنیہکِس محبتس منٛز غرق، مگر شرک کرن وٲلۍ بنن نہٕ۔ یہِ سرٹیفکیٹ چھےٚ ژےٚ عطا کٔرمٕژ ذاتِ رسولِ اکرم صلی اللہ علیہ وسلم۔ فرماوان دپان، واللہ، حضورو کوٚر بیان، ٲخری زمانس منٛز یِن یِم دجال، یِمن وۄتھن میٲنۍ عاشقِ رسول صلی اللہ علیہ، دوٚپُن، یِم کرن یِمن یورٕ مقابل، کرن یِمن دجالن سۭتۍ۔ حضور کتہِ دِوان یہِ گۄڈٕ پیشن گویی؟ 1450، وُنہِ آیا قیامت؟ قیامت چھِ، یہِ چھُ قربِ قیامتٕچ دلیل کران بیان جناب محمد رسول اللہ۔ حضور فرمو، "انی اعلم اسماءہم"، دوٚپُن، بہٕ ہسا چھُس تِمن غلامن ہٕنٛدۍ ناو تہِ زانان۔ بڑِ ؤنِو۔ دوٚپُن، یُتُے یوت نہٕ کینٛہہ، "انی اعلم اسماء آبائہم"، یُتُے یوت نہٕ کینٛہہ، نبی چھُ تِمن ہٕنٛدٮ۪ن غلامن تہٕ عاشقن ہٕنٛدٮ۪ن آبا و اجدادن ہٕنٛدۍ ناو تہِ زانان۔ یُتُے یوت نہٕ کینٛہہ، دوٚپُن، یِمن گُرٮ۪ن پٮ۪ٹھ میٲنۍ تِم عاشق سوار گژھن، یِمن گُرٮ۪ن پٮ۪ٹھ تہِ میٲنۍ عاشق، دوٚپُن، تِمن گُرٮ۪ن کیُتھ آسہِ رنٛگ؟ ہاں، تِمن گُرٮ۪ن کیُتھ آسہِ رنٛگ؟ دوٚپُن، سُہ تِمن گُرٮ۪ن ہُنٛد رنٛگ تہِ چھُ زانان جناب محمد۔ وۄنۍ پرکھ ژٕ کاکپوٗرِس منٛز نعت تہٕ مولوٗد تہٕ میٖلاد منایس، ژےٚ کیٛازِ زانی نہٕ جناب محمد صلی اللہ علیہ؟ یہِ چھِ خبر کرٕچ کتھ، وۄنۍ چھِ قیامت یِنَے۔ حضور علیہ السلام 1450 ؤری برونٛہہ دِوان یہِ خبر۔ یِتھَے کٲٹھۍ مولانا جامِس تہِ زانان جناب محمد، کیٛازِ تَمے آیہِ اوس عشق، تَمے آیہِ اوس محبت، تَمے آیہِ اوس پیار۔ فرماوُن، ترٛیٚیمہِ دۄہہِ آو بیٚیہِ خٲبۍ مکہ کِس گورنرس جناب محمد۔ چمکہِ نا یتھ جماعتس تہِ قسمت، یہِ نا اَسہِ تہِ خٲبۍ جناب محمد رسول اللہ۔ فرماوُن، ییٚلہِ تاجدار خٲبۍ آو مکہ کِس أمِس، واللہ، أمِس گورنرس اوس، ہے گورنر، ژےٚ ووٚنُے نہٕ میٲنِس أمِس عاشقس سۭتۍ زیادتی کرٕنۍ کینٛہہ، پرٛژھ گٲر کرٕنۍ کینٛہہ، مےٚ ووٚنُے اَمہِ موٗجوٗب یہِ کرُن بنٛد، یہِ کرُن قٲد۔ اگر یہِ میٲنِس روضس پٮ۪ٹھ آو، اگر یہِ میٲنِس روضس پٮ۪ٹھ، أمۍ چھُ اوٚنمُت تیُتھ کلام، ییٚلہِ سُہ میٲنِس یتھ دربارس منٛز پرِ، ییٚلہِ یہِ میٲنِس دربارس منٛز سُہ کلام پرِ، کانٛہہ چارٕ لگہِ نہٕ نبی علیہ السلامس روضہٕ منٛز نٮ۪بر نیرنس۔ کانٛہہ چارٕ لگہِ نہٕ نبی علیہ السلامس روضہٕ منٛز نٮ۪بر نیرنس، مولانا جامی علیہ رحمہ زیارت دیٖدار دِنس۔ وۄنۍ پٔکِو برونٛٹھ پہمتھ، بہٕ وَنو یہِ کتھ لگِوٕ ضروٗرت۔ حاجی امداد اللہ مہاجر مکی، ہاں، سُہ اوس دیوبندی مکتب فکر کٮ۪ن تمام علماء کرامن ہُنٛد پیٖر۔ اشرف علی تھانویَس تہِ پیٖر، رشید گنگویَس تہِ پیٖر، خلیل امبیٹھویَس تہِ پیٖر، یِم یِم سرکردٕ عٲلم، یِمن ہُنٛد پیٖر کُس؟ مولانا علامہ حاجی امداد اللہ مہاجر۔ مگر امہِ آیُک اوس عاشقِ رسول، امہِ آیُک اوس معتقد۔ کیٛازِ یِم کتھ چھُ یہِ تھاوان چھُپٲیِتھ رژھ کھنٛڈ؟ ہاں؟ فرماوان امہِ آیہِ اوس سید دیدار علی شاہ، أمِس چھُ گرس منٛز میٖلاد مولوٗد النبی صلی اللہ علیہ وسلم سجٲیِتھ۔ دپان أمۍ کٔر حاجی صٲبس تہِ دعوت، حاجی امداد اللہ مہاجر، أمِس تہِ کٔرٕن دعوت۔ فرماوان یہِ تہِ آو۔ تۄہہِ آسہِ حال حالے یہِ بیان بوٗزمُت، اوے پیٚیہِ مےٚ مختصرن یہِ کُن یہِ وضاحت کرٕنۍ۔ یہِ تہِ آو، کوٚت آو؟ دپان یہِ تہِ آو سید دیدار علی شاہ سُنٛد گرٕ۔ کتابیں کھولو، کتابیں پڑھو، کتابیں پرکھو، پھر اپنے، اگر تم کو اعتراض کرنا ہے، پھر اعتراض کرو۔ پننٮ۪ن عٲلمن ہُنٛد پہاڑ۔ فرماوان ییٚلہِ حاجی امداد اللہ مہاجر مکی آو، یِم چھِ سٲری نعت خوٲنی کران، درود خوٲنی کران، فضٲیل نبی سٕنٛدۍ بیان کران، شانِ نبی بیان کران۔ دپان حاجی امداد اللہ مہاجر مکی تہِ گٔے أتھۍ مجلس منٛز بِہِتھ۔ ہُم چھِ بیان کران، بیان کران، بیان گٔے کران کران۔ دپان منٛزٕ محفلہِ اندر، ییٚمہِ ساتہٕ محلٕے اوس، وقُے اوس ییٚمہِ ساتہٕ، جیسے بہٕ چھُس خطاب کران، بہٕ زن گژھٕ اچانک تھوٚد ؤتھِتھ۔ تُہۍ کیٛاہ ؤنِو؟ او، مولوی صٲبس کیٛازِ گوٚو، یہِ کیٛازِ گوٚو تھوٚد ؤتھِتھ؟ دپان حاجی امداد اللہ مہاجر مکی تہِ گٔے منٛزٕ محفلہِ تھوٚد ؤتھِتھ۔ کیٛاہ گٔے؟ منٛزٕ محفلہِ، مگر أمِس ٲسۍ سٲری عزت کران، احترام کران۔ دپان سٲری مجلس منٛز وٲلۍ یِم ٲسۍ برونٛٹھ کنہِ، نبی علیہ السلام سٕنٛدۍ میٖلاد پرن وٲلۍ، مولوٗد پرن وٲلۍ، دپان سٲری گٔے حاجی صٲبس سۭتۍ تھوٚد ؤتھِتھ۔ کٲنٛسہِ چھنہٕ یہِ مجال، أسۍ ونو، حضرت، یہِ کیٛاہ حض کوٚروٕ تۄہہِ؟ تُہۍ کیٛازِ حض گٔیوٕ تھوٚد ؤتھِتھ؟ کٲنٛسہِ أکِس چھنہٕ مجال۔ دپان ییٚلہِ یِمو درود تہٕ سلام مۄکلو پٔرِتھ، تھوٚد ؤتھِتھ پوٚر یِمو درود سلام بر ذاتِ محمد، مجلس گٔے برخاست، یِم گٔے عرض گُزار، پیٖرا ووٚنمو حض پان۔ از تُہۍ کیٛاہ گٔیوٕ تَمہِ ساتہٕ مجلِس تھوٚد ؤتھِتھ، ییٚمہِ ساتہٕ نہٕ کانٛہہ وقوع اوس، کانٛہہ محل اوس، کانٛہہ وقت اوس تھوٚد گژھنُک؟ فرماونکھ، او میانیو رفیقو، میانیو شفیقو، میانیو یارو، ییٚلہِ ہا تُہۍ بیان ٲسوٕ کران، ییٚلہِ ہا تُہۍ نعت خوٲنی ٲسوٕ کران، ییٚلہِ ہا تُہۍ درود خوٲنی ٲسوٕ کران بر ذاتِ محمد، دوٚپنَس، ییٚلہِ تُہۍ نعت خوٲنی ٲسوٕ کران، درود خوٲنی ٲسوٕ کران، أتھۍ اثناہس منٛز اوٚن تشریف ییٚتھۍ مجلس اندر جناب محمد رسول اللہ صلی اللہ علیہ۔ دوٚپنَس، ییٚلہِ تاجدارو تشریف اوٚن، مےٚ دوٚپ، حاجی صٲب بیٚہیا پتھرِ کنہِ تہٕ حضور بیٚہہِ کھڑا، اس لیے بہٕ ووٚتھُس بہٕ تہِ تھوٚد۔ اوے موٗجوٗب ادبن تہٕ احترامن ٲخرس تام اوس، ییٖتِس کالس اَسہِ مجلس برخاست گٔے، تیٖتِس کالس اوس مجلس منٛزٕے تشریف فرما جناب محمد۔ اوے موٗجوٗب پوٚرُس تھوٚد ؤتھِتھ اَسہِ تہِ درود تہٕ سلام بر ذاتِ محمد۔ یِمن ہٕنٛز کِتاب پَر، پننٮ۪ن عٲلمن ہُنٛد وُچھ، پننٮ۪ن عٲلمن ہُنٛد باو، پننٮ۪ن عٲلمن سۭتۍ کر رٲبطہٕ، پننٮ۪ن عٲلمن وَن گۄڈٕ، یہِ کتھ چھا صحیح یا نہ چھا؟ گٔے چھِ سانٮ۪ن زیاراتن ہٕنٛدٮ۪ن تبرکاتن یِوان اعتراض کرنہٕ۔ ہاں، تم کو وعظ پڑھنا ہے، اصلاح کرو نا، پننِس قومس کر اصلاح۔ یہِ چھا ضروٗری زیارتن اٹیک کرُن؟ یہِ چھا ضروٗری کعبہ مرگی ہٕنٛدِس زیارتس اٹیک کرُن؟ یہِ چھا ضروٗری یِمن خانقاہن اٹیک کرُن؟ یہِ چھا ضروٗری یِمن ولی خداے سٕنٛدٮ۪ن دربارن اٹیک کرُن؟ چھُ قہرِ اولیاء، قہرِ الٰہی، چھُ مہرِ اولیاء، مہرِ الٰہی۔ من عادى لی ولیا فقد آذنتہ بالحرب۔ یہِ سون عقیدٕ چھُ۔ أسۍ چھِ دَپان، اگر لاکھ اولیاء آسن، لاکھ صحابہ آسن، نبی سٕنٛدِس أکِس عملہِ تہِ ہٮ۪کن نہٕ وٲتِتھ۔ لاکھ اولیاء آسن، صحابن ہٕنٛدِس عملہِ ہٮ۪کن نہٕ وٲتِتھ۔ لاکھ عٲبِد آسن، اولیاء ولی سٕنٛدِس عملہِ ہٮ۪کن نہٕ وٲتِتھ۔ یہ ہمارا عقیدہ ہے۔ ژٕ کیٛاہ چھُکھ یِمن پننٮ۪ن یِمن عوامس وَنان؟ گٔے چھُکھ وَنان، تَلہٕ حظ مےٚ ؤنِو، یِم چھِنہٕ حظ استان گژھان، یِم چھِنہٕ حظ کیٛاہ تام گژھان، پتہٕ چھِ زیارت ہاوان، یِم ایتھنٹک چھا، یِم ان ایتھنٹک چھا؟ أسۍ کرو نہٕ اتھ پٮ۪ٹھ بحث و مباحث کینٛہہ۔ تُہۍ چھِو ناہنجار کیٛاہ چھُ؟ بخاری منٛز اگر حدیث آسٮ۪س پَے، بخاری منٛز صحیح حدیث، حضور فرمو صلی اللہ علیہ وسلم، دپان حضورو کٔر حجامت مزدلفہ اندر۔ ییٚلہِ حضور علیہ السلام حجس گٔے، مزدلفہ وٲتۍ، امہِ پتہٕ وٲتۍ مینا، دپان حجامت کٔر حضرت طلحہ رضی اللہ تعالیٰ عنہ، حضرت ابو طلحہ ہن سٲری اوٚنُکھ۔ ییٚلہِ حجامت کٔرٕکھ یپٲرۍ، مویہِ مبارک ژٔٹِتھ، یِم کٔرِکھ حوالہٕ حضرت ابو طلحہس۔ دوٚپُس، او طلحہ، رَٹ یِم تہِ سٲری لُکھ چھِ، یِمن یِیہِ مستہٕ پنُن یہِ میون یہِ سرِ مبارکُک بال مبارک یِیہِ تمامن بٲگرٲیِتھ۔ اور امہِ پتہٕ ییٚلہِ یپٲرۍ کوٚرُکھ حجامت، دپان امہِ پتہٕ تہِ بٲگرٲیِکھ صحابہ کبارن، دپان رٔٹِو، کٔرِو یِم سٲری تقسیٖم، یِم تہِ چھو بننو یِم، حضور علیہ السلامس پتہ، تیٚلے کوٚر تقسیٖم حضورو کہِ تاکہِ یِم کرن اتھ میٲنِس مویہِ مبارکس عزت تہٕ احترام۔ اگر ژےٚ اعتراض چھُے کرُن، ژٕ کر سُے اعتراض یُس شوٗبہِ۔ دپ مےٚ دِیِو دلیٖل، یہِ زیارت ہاوُن چھا جٲیز؟ دپ مےٚ دِیِو دلیٖل، ولی سٕنٛدِ دربار بِہُن چھا جٲیز؟ یہ صحیح ہے۔ مگر یہِ اٹیک مہ کر۔ ییٚلہِ حظ تُہۍ خانہ کعبہ گٔژھِو نا حظ، ییٚلہِ حظ تُہۍ عمرہ کرنہِ گٔژھِو یا حج کرنہِ گٔژھِو، پتہٕ ییٚلہِ تُہۍ روضہ نبیَس نِش وٲتِو، تتھ حظ چھِ اکھ باب السلام کِنۍ چھُ مکس منٛز تہِ دٲخل گژھان، باب السلام منٛز چھُ مدینہ منٛز تہِ دٲخل گژھان، یعنی زیارت کرنہٕ خٲطرٕ۔ کیٛاہ کرنہٕ خٲطرٕ؟ زیارت کرنہٕ خٲطرٕ۔ پانٛژن وقتن چھِ پانٛژِ لٹہِ دروازٕ گژھان یلہٕ۔ یِمو آسہِ وُچھمُت اڑیو، یِم یِمن گٔمٕتۍ چھِ، اللہ تعالیٰ بُلٲینو، اللہ تعالیٰ بُلٲینس تتھ سرزمیٖنس۔ دپان، باب السلام کِنۍ ییٚلہِ دٲخل چھُ گژھان، اسہِ تہِ کٔر پرسُے زیارت تمِچ، اللہ تعالیٰ کرنٲیِن بار بار۔ باب السلام کِنۍ، مگر خواتیٖنن چھُنہٕ اپٲرۍ اجازت۔ یہِ چھُ دربارِ نبی صلی اللہ علیہ وسلم۔ اتہِ چھُ انسانس دکہٕ لگان، ہور لگان، یور لگان، مگر بہٕ چھُسے ونان ژےٚ، امہِ دربار کھۄتہٕ وٕنکٮ۪ن یُس امہِ اپٲرۍ نیران چھُ، امہِ کھۄتہٕ چھُ ساروی کھۄتہٕ تیٚلہِ احتیاط اَسہِ کرُن کعبۃ المعظمس اندر۔ کرُن چھا؟ کعبۃ المعظمس اندر چھُ کرُن۔ ییٚتہِ کعبہٕ برونٛٹھ کنہِ زنان چھِ لرِ آسان، یپٲرۍ چھِ کس تام کوٗر آسان، یپٲرۍ چھِ کس تام زٔنۍ آسان، یپٲرۍ چھُ کُس تام مرد آسان، خلط ملط چھُ آسان، لبیک پران پران گژھان۔ تتھ کوٚر نہٕ وُنیُک تام کٲنٛسہِ اعتراض، یہِ چھُ حرام تہٕ یہِ چھُ منع۔ یہِ چھُ انتظامیہس تام۔ وٕچھِو، تۄہہِ چھُو ییٚتہِ زیارت، تۄہہِ چھُو تھٲمٕتۍ زٕ دروازٕ، اَکہِ دروازٕ چھِ خواتیٖن اژان، بیٚیہِ دروازٕ چھِ اژان مرد۔ مگر کُنہِ جایہِ چھُنہٕ انتظام، مگر وۄنۍ ما بناو یہِ قابلِ اعتراض؟ ہے، اوٚت ہسا چھُ وۄنۍ گژھُن ناجٲیز۔ اگر تُہۍ بریلی شریف آسِو گٔمٕتۍ، سون امام، امام اہل سنت، مجدد دین و ملت، شاہ امام احمد رضا خان فاضل بریلوی، اگر تُہۍ توٚت ٲسِو گٔمٕتۍ، روضہ مبارکس اندر ییٚلہِ اژان چھِ، واللہ چھَنہٕ خاتوٗنٕے نظرِ گژھان۔ خاتوٗنٕے چھےٚ نظرِ گژھان۔ تِمو چھُ الگ تھوٚمُت سایڈس تتھ بنٲوِتھ، مگر روضس اندر گژھی نہٕ ژےٚ خاتوٗن نظرِ۔ مرد یِوان فاتحہ خوٲنی کران، امہِ پتہٕ کیٛاہ کران، نعت خوٲنی کران، وۄتھان تہٕ نیران، مگر خاتوٗنن ہٕنٛدِ طرفہٕ چھُنہٕ تِمن انتظام تمہِ آیہِ تتہِ روضس منٛز تھوٚمُت۔ کُنہِ کُنہِ جایہِ چھُ ییٚتہِ تہِ کٔشیٖرِ اندر امہِ آیُک انتظام، مگر یہِ گژھِ انتظامیہس تام، یہِ چھُ انتظامیہس بناوُن۔ ییٚمِس اوس ونُن، ہے، انتظامیہ چھُ گُزٲرِش یِوان کرنہٕ، انتظامیہ اگر وۄنۍ زیارتن پٮ۪ٹھ یِم زیارت چھِ ہاوان، یِم تھٲیِن خواتیٖن ہٕنٛدِ خٲطرٕ الگ، یِم تھٲیِن ہُمن ہٕنٛدِ خٲطرٕ۔ یہِ ٲس کتھ، کِنہٕ اعتراض کرو؟ اس لیے برائے مہربٲنی، برائے مہربٲنی، یُس علم تۄہہِ پروردگارن دیُتوٕ، یوٗتاہ دیُتنو، اتھ سۭتۍ کٔرِو انصاف، اتھ سۭتۍ کٔرِو انصاف۔ خۄداے سٕنٛدِ دربار چھُو جواب دیُن۔ یہِ مہٕ ؤنِو، أسۍ گژھو ہِٹ، اَسہِ بنہِ فلٲنی ہُہ، اَسہِ بنہِ فستٲنی ہُہ۔ ایسا مت کرو۔ امہِ خٲطرٕ مہٕ ؤنِو پننِس عوامس واز کینٛہہ، امہِ خٲطرٕ مہٕ سجٲیِو مجلس کینٛہہ، برائے مہربٲنی۔ کیازِ یہِ علم چھُ تیٚلہِ یِوان واللہ مٕکرِ دَجہِ منٛز برنہٕ، امہِ پتہٕ چھُ بٕتھِس یِوان رۄب سٕنٛدِ طرفہٕ لگاونہٕ۔ اللہ تعالیٰ دِیِن سارنٕے ہدایت۔ الغرض بہٕ اوسُس عرض کران، حضور علیہ السلام مٔشرٲے نہٕ پنٕنۍ اُمت تمہِ ساتن تہِ، ییٚمہِ ساتن یِم دُنیا درٛایی، ظٲہری انتقال کوٚرُکھ۔ الغرض پروردگار العالمین دپان، "واذکر فی الکتاب ادریس انہ کان صدیقا نبیا۔" امہِ پتہٕ دپان پروردگار، "ورفعناہ مکانا علیا۔" امہِ پتہٕ پروردگار دپان، "ونریہ کذالک ابراہیم۔" بس یِہوٚے یوت کرٕ بہٕ بیان تہٕ بس بہٕ کرٕ اختتام۔ پروردگار دپان، وۄنۍ ییٚلہِ ادریس علیہ السلام سٕنٛز کتاب کٔرٕتھ یاد، تلا وۄنۍ کرُن ابراہیم علیہ السلام تہِ یاد۔ ہاں، وۄنۍ کرُن ابراہیم علیہ السلام تہِ یاد۔ ابراہیم علیہ السلام تہِ چھُ پیغمبر، ادریس علیہ السلام چھُ پیغمبر، موسیٰ علیہ السلام چھُ پیغمبر، عیسیٰ علیہ السلام چھُ پیغمبر، سون نبی تہِ چھُ پیغمبر۔ چھُنا؟ فی الحال چھُس بہٕ اَمہِ آیہِ کمپیئر کران، تۄہہِ چھُس بہٕ ہیٚچھناوان، ہُم پیغمبر تہِ ٲسۍ، سون نبی کَمہِ آیُک پیغمبر اوس، کِژھ شان ٲس پروردگارن عطا کٔرمٕژ، اصلاح تہِ تہٕ شان تہِ۔ فرماو، "وکذالک نری ابراہیم"، او کٔرِن یِتھَے کٔنۍ یاد ابراہیم علیہ الصلوۃ والسلام۔ رب دپان، "ملکوت السماوات والارض"، دوٚپُن پروردگارن ہا کوٚر أمِس آسمانن اندر بلندی عطا۔ یا کھول پروردگارن آسمانن اندر، امہِ آیہِ کھول پروردگارن۔ دپان ییٚلہِ گۄڈٕنِکِس آسمانس اندر چھُ ابراہیم علیہ السلام واتان، پروردگار چھُ تمام عجیبات تھوٚد تُلان۔ ابراہیم علیہ السلامس سٲری تھوٚد تُلان، واللہ عجیبات ییٚلہِ تھوٚد تُلان۔ دپان ابراہیم علیہ السلام چھُ کائناتس وۄنۍ تمہِ آیہِ مشاہدٕ کران، یِتھ کٲٹھۍ اکھ انسان چھُ منٛز ہتھیلی مشاہدٕ کران۔ أمِس نِش چھُ وۄنۍ دوٗر، یعنی أمِس چھُ کنہِ پھوٚل، یعنی یہِ کیوٚم تام تہِ آسمانہِ اولس پٮ۪ٹھ أتھۍ۔ أمِس کٔمۍ کوٚر یہِ طاقت عطا؟ ذاتِ پاکِ حضرتِ، سُہ چھُ ان اللہ علی کل۔ دپان ابراہیم علیہ السلام ییٚلہِ آسمانہِ اولہٕ پٮ۪ٹھ چھُ وٕچھان، آسمانہِ اولہٕ پٮ۪ٹھ وٕچھان، کائناتن مشاہدٕ کران، کائناتن نظر تراوان، کائناتن نظر ترٲوِتھ فرماوان، او اللہ، دپان ییٚلہِ کائناتن نظر ترٲوِتھ، اتے پٮ۪وان چھُس پروردگار سٕنٛدِ أکِس بندس کُن نظر، اتے چھُس پروردگار سٕنٛدِس گۄناہ گارس کُن نظر پٮ۪وان۔ دپان یہِ گۄناہ گار چھُ پروردگار سٕنٛز نافرمٲنی آسان کران، أمِس نہٕ برداشت گژھان۔ دپان واے خدایا، أمِس ہے تُہۍ رزق کران عطا، أمِس ہے تُہۍ عٲش کران عطا، آرام کران عطا، اطمینان کران عطا، سکوٗن کران عطا، مگر یہِ کیٛازِ چھُ تُہنٛز نافرمٲنی کران؟ او خدایا، دعا چھُ ابراہیم کران، پروردگارا، یہِ گۄناہ گار کرُن ہلاک۔ آسمانہِ اولہٕ پٮ۪ٹھ مشاہدٕ کٔرِتھ ابراہیم علیہ السلام دعا کران، خدایا، یہِ کرُن۔ دپان ابراہیم علیہ السلام ییٚلہِ دعا کوٚر، پروردگارن کوٚر قبوٗل تہٕ رۄبن نیوٗ یہِ ہلاک کٔرِتھ۔ برونٛٹھ پہم گوٚو پکان پکان، پکان پکان ییٚلہِ گوٚو بیٚیِس بندس کُن پیٚیَس پروردگار سٕنٛز نظر۔ دپان واللہ یہِ تہِ اوس نافرمٲنی کران۔ ابراہیم علیہ السلام چھُ آسمانہِ اولہٕ پٮ۪ٹھ مشاہدٕ کران۔ دوٚپُن، واے خدایا، أمِس ہے تُہۍ رزق کران عطا، مگر یہِ کیٛازِ تُہنٛزٕے نافرمٲنی کران؟ یہِ کیٛازِ تُہنٛزٕے نافرمٲنی کران؟ دپان بیٚیہِ چھُ دعا کران، پروردگارا، یہِ بندٕ تہِ کرُن ہلاک۔ ابراہیم ییٚلہِ تٔمِس خٲطرٕ یہِ ہلاکتُک دعا کران، دپان ییٚلہِ پروردگار العالمین سٕنٛدِ دربار دعا گو، دپان پروردگارن نیوٗ یہِ تہِ ہلاک کٔرِتھ۔ ابراہیم علیہ السلام چھُ برونٛٹھ پہم پکان، ترٛیٚیمِس گۄناہ گارس کُن چھےٚ نظر پٮ۪وان، خداے سٕنٛدِس بندس کُن چھےٚ نظر پٮ۪وان۔ واے، یہِ تہِ آسان گۄناہ کران، یہِ تہِ آسان نافرمٲنی کران۔ دپان ییٚلہِ ابراہیم علیہ السلام چھُ وٕچھان، بیٚیہِ دستہِ مبارک، ہاں، بیٚیہِ دستہِ مبارک نٮ۪بر کڑان، اتے خدایس دعا کران، خدایا، یہِ کیٛازِ چٲنۍ نافرمٲنی کران؟ پروردگارا، یہِ انسان تہِ کٔرِون ہلاک۔ کٔژ گٔے؟ دپان ابراہیم علیہ السلامن ییٚلہِ ترٛےٚ ہلاک کرنٲے، وۄنۍ وٕچھُن بیٛاکھ ژوٗرِم، یہِ تہِ خداے سٕنٛز نابکٲری کران، نافرمٲنی کران۔ بیٚیہِ کُن چھِوا سٲری؟ یہِ تہِ خۄداے سٕنٛز نافرمٲنی کران، یہِ تہِ گۄناہن منٛز گیٖر، یہِ تہِ گۄناہن منٛز گرفتار۔ دپان وۄنۍ کٔرِ ابراہیم علیہ السلامن، پیغمبرن کٔر نا پنٕنۍ دٔچھِنۍ مبارک نٮ۪بر۔ یا چھُ میانیو جوانو سُے پیغمبر، ییٚمہِ ساتہٕ آدم علیہ السلام پٮ۪ٹھ ساروِیو پیغمبرن لٲج بشارت دِنۍ، ٲخری پیغمبر چھُ یِوان وول، ٲخری پیغمبر چھُ یِوان وول۔ ییٚلہِ ابراہیم علیہ السلام چھُ بوزان، ٲخری پیغمبر چھُ یِوان وول، یا چھُ پنٕنۍ دٔچھِنۍ مبارک نٮ۪بر کڑان، ربنا وابعث فیہم رسولا۔ دعا چھُ ابراہیم علیہ السلام کران، خدایا، وۄنۍ ییٚلہِ پیغمبر چھُے سوزُن، تیٚلہِ سوٗزن میانہِ ذُریت اندر۔ ابراہیم ییٚلہِ ژوٗرمہِ سٕنٛدِ خٲطرٕ ہلاکتُک دعا ہیا کرُن، ژوٗرمہِ سٕنٛدِ خٲطرٕ دعا ہیا کرُن، پروردگار چھُس دپان، او ابراہیم، بس کر، بس کر، وۄنۍ مہٕ کر میانٮ۪ن گۄناہ گارن خٲطرٕ ہلاکتُک دعا۔ میانیو جوانو، میانیو بزرگو، اگرے گۄناہ گارٕے چھُو، پننِس پانس پٮ۪ٹھ زٲنِو اللہ، خوش قسمتی فخر کٔرِو، أسۍ چھِ گۄناہ گار، مگر ییٚلہِ ٲیوٕ پکہٕ ارادٕ سان دربارِ ذاتِ پاکِ حضرتِ اللہ، او گۄناہ گارن سۭتۍ محبت کران۔ بڑِ ؤنِو ذاتِ پاکِ حضرتِ، گۄناہ گارن سۭتۍ پیار کران، گۄناہ گارن سۭتۍ الفت کران۔ ذاتِ پاکِ حضرتِ اللہ، گۄناہ گارو، شراب چٮ۪وان والہِ جوان، زنا کرن والہِ جوان، رشوت کھٮ۪وان والہِ میانہِ جوان، گۄناہ کرن والہِ جوان، ول بوز، رۄب چھُے قرآن منٛز دپان، لا تقنطوا من رحمة الله۔ او گۄناہ گار بندٕ، ما گژھ میانہِ رحمت نِش ناامید۔ إن الله يغفر الذنوب جميعا۔ چانٮ۪ن یِمن تمامن گۄناہن چھُ مغفرت کرن وول ذاتِ پاکِ حضرتِ اللہ۔ او ابراہیم، مو کرُکھ ہلاکتُک دعا۔ او ابراہیم، مو کرُکھ ہلاکتُک دعا۔ کیازِ ابراہیم، یِم بندٕ نا چھِی نہٕ ژےٚ پیٚمٕتۍ بناوٕنۍ۔ او ابراہیم، یِم بندٕ نا چھِی ژےٚ پیٚمٕتۍ بناوٕنۍ۔ یِمن ہُنٛد بناوُن وول خالق تہٕ مالک چھُ ذاتِ پاکِ حضرتِ اللہ۔ او ابراہیم، یہِ کتھ گژھ بوٗزِتھٕے۔ بیٚیہِ کُن چھِوا سٲری؟ او ابراہیم، میٲنۍ کتھ گژھ بوٗزِتھٕے۔ ترٛیٚیو طریٖقو چھُس پننِس بندس سۭتۍ سلوٗک کران۔ کٔژو طریٖقو چھُس؟ ترٛیٚیو طریٖقو سلوٗک کران۔ ابراہیم، بد دعا مہ کرُکھ، ابراہیم، ہلاکتُک دعا مہ کرُکھ۔ دوٚپُن، گۄڈٕنیتھ چھُس پننٮ۪ن بندن سۭتۍ یِم طریٖقہٕ پیش یِوان۔ او ابراہیم، او پروردگارا، کمہِ طریٖقہٕ؟ دوٚپنس، ییٚلہِ میون گۄناہ گار تہٕ نابکار بندٕ چھُنا پنٕنۍ دستہِ مبارک نٮ۪بر کڑان، اتی چھِ ونان، خدایا، مےٚ چھِ گۄناہ کٔرمٕتۍ، مےٚ چھے عمر بھر نابکٲری کٔرمٕژ، مےٚ چھے نالائقی کٔرمٕژ، خدایا، بہٕ چھُس نہٕ زانٛہہ پروردگارا چانہِ دربار آمُت، از آوُس چانہِ دربار، پروردگارا، میانٮ۪ن گۄناہن کر مغفرت۔ دوٚپنس، ابراہیم، ییٚلہِ پنٕنۍ اتھٕ چھُ نٮ۪بر کڑان، یہِ چھُ مغفرتُک دعا کران، أہنٛدٮ۪ن تمامن گۄناہن چھُ مغفرت کران ذاتِ پاکِ حضرتِ اللہ۔ میانیو عزیزو، میانیو بزرگو، میانیو جوانو، تِمن بزرگن مبارک، تِمن بیٚنٮ۪ن مبارک، تِمن ماجن مبارک، یِم صُبحن سُلے چھِ وۄتھان، یِم صُبحن سویرے چھِ وۄتھان، اتی چھِ پروردگارس زارٕ پار کران، امہِ آیہِ چھِ زارٕ پار کران، سبحان اللہ وبحمدہ، سبحان اللہ العظیم وبحمدہ، استغفر اللہ واتوب الیہ۔ یِم چھِ پروردگارس۔ آس، صُبحن سُلے آسن وۄتھان، یِم حض چھِ منٛگ منٛگ تہٕ زارٕ پار کران۔ ذاتِ پاکِ حضرتِ اللہ، میانیو عزیزو، میانیو بزرگو، دوٚپُن، ییٚلہِ تہِ پنٕنۍ اَتھٕ چھُ یَوٕ کران، دعائے مغفرت چھُ خدایس کُن کران، أہنٛدٮ۪ن گۄناہن چھُ مغفرت کران۔ ذاتِ پاکِ حضرتِ حضورو فرمو صلی اللہ علیہ وسلم، تُہۍ ما گٔے تنگ؟ بور ما گٔے؟ مےٚ باسان، مطلب، مےٚ باسان تۄہہِ گوٚو ژیر۔ مےٚ چھُ تۄہہِ تُہنٛد کھۄتہٕ دوٗر واتُن۔ یہِ چھو رٕژ کتھ، یہِ لگِوٕ ضروٗرت، یہِ لگِوٕ ضروٗرت، یہِ لگِوٕ درکار یہِ کتھ۔ واللہ رٕژ، میٖٹھ تہٕ مٔدٕر کتھ۔ شانِ نبی تہِ، اصلاح تہِ۔ مےٚ تھٲے دۄنوَے چیٖز۔ ہارِندو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ، ترٛاو تو، پرٛاو تو حق سٕنٛز حضرت محمد۔ اشنہِ نارس تِمن روزِ عاشق سُے گوٚو یُس عشقہٕ نارٕ دزِ۔ سۄن زن پرٛزلٮ۪س عشقُن دود یس۔ یہِ عشقُن دود چھُ الگ چیٖز۔ اتہِ چھُنہٕ پتہٕ یِوان یہِ أتھۍ کینٛہہ۔ وۄنۍ منٛگہٕ گۄڈٕ بہٕ دٔلیٖل، یہِ چھا دٔلیٖل کِنہٕ نہٕ؟ تتہِ چھُ صحابہ کبارو نبی سُنٛد خوٗنہِ مُبارک تہِ۔ ؤنِو بڑِ، خوٗن کٔمۍ کوٚر حرام؟ کِنہٕ حضوٗرو، کِنہٕ حدیثن، کِنہٕ ؤلین، کِنہٕ مولوین، کِنہٕ مُفتین؟ تیٚلہِ کٔمۍ کوٚر؟ مگر صحابی رسول چھُ نبی سُنٛد خوٗنہِ مُبارک چٮ۪وان۔ یُتُے یوت نہٕ کینٛہہ، بولِ مُبارک چھا چیوٚن حرام؟ یتھ أسۍ پننہِ زبانہِ منٛز ونو لۄکُٹ پیشاب، یہِ چھا چیوٚن حرام کِنہٕ حلال؟ یہِ کٔمۍ کوٚر حرام؟ کِنہٕ یہِ کوٚر کٲنٛسہِ ؤلی صٲبن، کِنہٕ یہِ کوٚر کٲنٛسہِ مُفتی صٲبن، کِنہٕ یہِ کوٚر مولوی صٲبن؟ اتھ چھُ حرام کرن وول پانہٕ ذاتِ پاکِ حضرتِ صحابی۔ ہو چھُ حضوٗرن ہُنٛد بولِ مُبارک تہِ۔ عشقُن دود یس وٲے نِج سنی، سُے اد واتی لامکان۔ أسۍ چھِنہ زیارتس آسان، بہٕ کوٗتاہ ہیٚچھناوو تُہۍ وۄنۍ؟ أسۍ چھِنہ زیارتس آسان، پتہٕ کَمہِ آیہِ چھِ یژھان؟ ادب سان، با ادب با نصیب، بے ادب بے نصیب۔ انشاءاللہ موقع آسہِ کُنہِ ساتہٕ بہٕ کرٕ اتھ پٮ۪ٹھ گفتگو، ؤلی سُنٛد دربارس منٛز کِتھ کٲٹھۍ چھُ اژُن پٮ۪وان۔ با ادب با نصیب، یُس ادب دار بنیو نا، تٔمِس میلیو۔ یُس بے ادب بنیو نا، تٔمِس روو سورُے۔ بے ادب وٲلِس انسانس چھُنہٕ، أمِس چھُنہٕ کانٛہہ ٹھِکانہ وِکانہ کینٛہہ۔ یہِ چھُنہٕ کامیاب اللہ تعالیٰ سٕنٛدِ دربار، نبی سٕنٛدِ دربار۔ یہِ چھُ وِروِنا ییٚتہِ تہِ، تتہِ تہِ، وتہِ تہِ۔ أمِس آسن عملہٕ انبار پتہٕ۔ زید بن عبداللہ انصاری رضی اللہ تعالیٰ، دپان، یہِ آو اکہِ لٹہِ نبی سٕنٛدِ دربار۔ کیٛاہ آو؟ حضوٗرن ہٕنٛدِ دربار آو، مگر حضوٗرن چھُنہٕ بوٗزمُت، أمِس چھُنہٕ نبی علیہ السلامس طبیعت ناسازگار، أمِس چھَنہٕ طبیعت ٹھیٖک۔ خبرِ آو، ہمسایہِ اوس، خبرِ آو حضوٗر علیہ الصلوۃ والسلام۔ ییٚلہِ حضوٗرن نِش بیوٗٹھ، دپان حضوٗر علیہ الصلوۃ والسلامس نِش کلام کٔرِن، سلام کوٚرُن، رویہِ مُبارکس چھُ تھلہِ تھلہِ وٕچھان۔ وۄنۍ ہیوٚتنس اجازت زید بن عبداللہ انصاری رضی اللہ تعالیٰ عنہ، أمۍ ہیوٚت اجازت، کُکُن وۄنۍ؟ حضرت، مےٚ دِیِو اجازت، بہٕ حض۔ دپان تاجدارو دوٚپُس، نیر گژھ۔ مگر تاجدارس چھِ امہِ آیہِ ژادرِ مُبارک ؤلِتھ، دپان یۄس ژادرِ مُبارک حضوٗرن چھِ، حضوٗر علیہ الصلوۃ والسلام ییٚتہِ صحابی درٛاو، دپان حضوٗر علیہ السلام ووٚنُن ژادرِ مُبارک، یہِ چھُ پنُن سرِ مُبارک چھُپاوان، پایہِ مُبارک چھِ یَلہٕ گژھان، پایہِ مُبارک چھُ چھُپاوان، سرِ مُبارک چھُ یَلہٕ گژھان۔ عائشہ صدیقہ فرماوان، میانیو جوانو، تھوڑا پیٚیِو ژٮ۪تَس تُہۍ تہِ، تھوڑا یِیِو اسوہ حسنہ اندر، أتھۍ منٛز چھِ کامیٲبی تہٕ کامرٲنی۔ عائشہ صدیقہ فرماوان، دپان نبی علیہ السلام، بخاری کے حوالہٕ، حضوٗرن اوس اَکُے لباس، یِم تاجدار ٲسۍ زیب تن کران۔ دوٚپُن، ییٚمہِ ساتہٕ ضروٗرت پیٚو، بہٕ اوسُس چھلان، اَمہِ پتہٕ اوس یِہوٚے لباس بیٚیہِ زیب تن کران جناب محمد۔ سٲنِس جوانس گوٚو لباس خانٛدرٕ خٲطرٕ الگ، ہووُر خٲطرٕ الگ، خاص پٮ۪ٹھ الگ، گِنٛدنہٕ خٲطرٕ الگ، سٕژس نِش اکھ، ونٛدٕ لباس الگ، رٮ۪تہٕ کول لباس الگ۔ نہ جانے کتنے کتنے لباس اس نے رکھے ہیں۔ پَیی چھَنہٕ کۭتیاہ لباس چھِ أمۍ تھٲمٕتۍ، مگر اَتھ چھُ حساب در دربارِ ذاتِ پاکِ حضرت۔ أسی دَپان نبی سٕنٛدۍ عاشق، أتی دَپان نبی سٕنٛدۍ غلام۔ ہاں؟ أسی دَپان أسۍ چھِ فلٲنی، أسۍ دَپان أسۍ چھِ فِستٲنی۔ مگر ییٚلہِ میٖزان چھُنہ لگان، اَتہِ چھِ أسۍ یِوان زیٖرو بٹہ سناٹا لبنہٕ، زیٖرو بٹہ سناٹا۔ یہِ چھُ دوٗر کیٛاہ یِوان چھِ زبٲنی أسۍ ٲخِر دعویٰ، أسۍ چھِو عاشقِ رسول، مگر حضوٗرن ہٕنٛدِس عاشقن ہٕنٛدٮ۪ن لِسٹن منٛز ییٚلہِ پنُن پان چھِنہ شٲمِل کران، تتہِ چھِنہٕ أسۍ وُتران۔ الغرض دپان ییٚلہِ حضوٗرن اجازت ہیوٚتُن، دوٚپُس، حضرت چھِ حض اجازت؟ دپان ییٚلہِ درٛاو، أسۍ ییٚلہِ زیارتس چھِنہ اژان، پتہٕ کَمہِ آیہِ چھِ نیران؟ بڑِ ؤنِو سٲری۔ نہ، سٲری ؤنِو تُہۍ جوان، تۄہہِ چھُو ضروٗرت۔ یِمو بُزرگو تھٲے أسۍ ہیٚچھنٲیِتھ، مگر اَسہِ توٚگ نہٕ۔ اَسہِ کٔر اَتھ کرٛٹِسایز، دوٚپُکھ، یِمو چھِ ڈٔلمٕتۍ۔ دوٚپُکھ، یِمن ٲس نہٕ پَیی۔ وۄنۍ آو آز سون مستُگُل، أمۍ ووٚن، دوٚپُن، ہے، نہ سا، سٲنۍ یِم پرٛٲنۍ ٲسۍ ڈٔلمٕتۍ، یِمن اوس نہٕ علما وِلما۔ أمۍ سٕے چھُ وۄنۍ علم۔ سٲنۍ پرٛٲنۍ، سٲنۍ بُزرگ ٲسۍ ڈٔلمٕتۍ، وۄنۍ چھُ أمۍ سٕے نِش علم۔ زید بن عبداللہ انصاری رضی اللہ تعالیٰ عنہ چھُ نبی سٕنٛدِ دربار نیران، حضوٗرن چھُ اجازت ہٮ۪وان، تاجدارن چھُ رخصت ہٮ۪وان، حضوٗرن کُن چھُنہٕ پنُن پُشت کران کینٛہہ، حضوٗرن چھُ رویہِ مُبارک کران۔ دپان زید بن عبداللہ انصاری ییٚلہِ درٛاو، یہِ درٛاو اَمہِ آیہِ۔ دپان حضوٗرو تُج ژادرِ مُبارک، اَتھ لوٚمُکھ ہیوٚر کُن، تھووُکھ پنُن سرِ مُبارک بنٛد۔ یَلہٕ کیٛاہ گٔے؟ بڑِ ؤنِو سٲری پاے۔ دپان ییٚلہِ تلوے مُبارک یَلہٕ گٔے حضوٗر علیہ الصلوۃ والسلام بلا تشبیہ و تمثیل، تلوے مُبارک یِم گٔے یَلہٕ، دپان زید بن عبداللہ انصاری چھُ تلوے مُبارکن تھلہِ تھلہِ وٕچھان۔ تھلہِ تھلہِ ییٚلہِ وٕچھُن، دپان أتھۍ سۭتۍ نِمو رۄخصت۔ وٕچھِو کٕم ٲسۍ صحابی، ادبدار صحابی، احترام کرن وٲلۍ صحابی، یِمنٕے کوٚر مقام عطا ذاتِ پاکہِ حضرتِ۔ خۄداے سٕنٛدۍ بٔنِتھ ٲسۍ نا بٔنِتھ، نبی سٕنٛدۍ ٲسۍ نہٕ بٔنِتھ کینٛہہ۔ تِم ٲسۍ نٮ۪ماز تہِ پران، روزٕ تہِ تھاوان، حج تہِ کران، زکوٰۃ تہِ دِوان۔ رۄبن دوٚپ، "ومن الناس من یقول آمنا باللہ وبالیوم الآخر۔" یِم چھِ دَپان، أسۍ چھِنہٕ خۄدایَس پٮ۪ٹھ ایٖمان، أسۍ چھِ خۄداے سٕنٛدۍ تہِ، أسۍ چھِ نٮ۪مازَن ہٕنٛدۍ تہِ، مگر یِمَن چھِ دِلَس منٛز کھُٹی، یہِ دِلَس منٛز دِژٲنی یا رسول اللہ، ژےٚ جاے، یا دِلَس منٛز بسووُکھ نہٕ ژٕ یا رسول اللہ، وما هم بمؤمنین، مےٚ کیٛاہ حض کَرُن یِمَن؟ یِم چٲنۍ بَنَن، تِم چھِ میٛٲنۍ۔ یُس فدا گوٚو چانہِ وَتہِ منٛز، سُے خۄدایَن کوٚر قبوٗل۔ بس، تَتہِ چھُنہٕ ہُہ کینٛہہ خۄدا خۄدا کَرُن، تَتہِ چھُ نبی نبی کَرُن۔ یُس نبی نبی کَرِ، سُے چھُ قبوٗل در دربارِ ذاتِ پاکِ حضرتِ۔ یِہوٚے چھُ توحیٖد، نبی سُنٛد دربارٕے چھُ توحیٖد۔ باقٕے چھِ أسۍ خۄدا مٲنتھٕے اَکھ۔ بس، خۄداے سُنٛد درجہٕ چھُنہٕ نبی علیہ السلامَس دیُن، خۄداے سُنٛد درجہٕ چھُنہٕ نبیَس دیُن کینٛہہ۔ بس، عٲلِم دَپان، علماء دَپان، عٲرِف دَپان، باقٕے یِتھ کٲٹھۍ تَگی تِتھ کٲٹھۍ ماننووُن نبی علیہ الصلوۃ والسلام۔ دَپان ییٚلہِ زید بن عبداللہ انصاریَن حضوٗرن تلوے مُبارک پننٮ۪ن یِمن چشمن مُبارکن بسٲیِتھ تھٲے، درٛاو پنٕنۍ چشمہٕ جُکاین، أمِس چھُ سلام کران کانٛہہ، یہِ چھُنہٕ أمِس کُن چشمے تُلان۔ نہ بڑِ ؤنِو۔ یہِ چھُنہ کٲنٛسہِ کانٛہہ چیٖز لگان خۄش، یہِ چھُ اَتھ کُن دَپان، اَمہِ پتہٕ بہٕ تھاوان چشمہٕ بنٛد، وۄنۍ چھُس بہٕ اَمہِ پتہٕ پسنٛد کران کٲنٛسہِ کُن وٕچھُن۔ دَپان زید بن عبداللہ انصاری رضی اللہ تعالیٰ عنہ کیٛاہ کوٚر؟ تلوے مُبارک تھٲے نبی سٕنٛدۍ پننٮ۪ن چشمن مُبارکن منٛز بسٲیِتھ، درٛاو أمۍ تہٕ أتی نظرِ جُکٲیِتھ۔ سلام چھُس کانٛہہ کران، یہِ چھُنہٕ وٕچھان۔ یہِ درٛاو ووت باغس منٛز، چھُ سلام یِتھَے پٲٹھۍ جواب دِوان۔ ووت باغس اندر، چھُ وۄنۍ کامہِ کران، پٔتۍ کِنۍ آو پنُن اولاد۔ دوٚپنس، بابا، ووٚنمَے پان، ووٚنمَے زُو۔ ییٚمہِ نبی علیہ السلامس تُہۍ وُنہِ ٲسوٕ خبرِ، ییٚمہِ نبی سٕنٛدۍ تُہۍ دیٖدار کرنہٕ خٲطرٕ گٔیوٕ، تٔمۍ نبی علیہ السلامن کوٚر ییٚمہِ دُنیا ظٲہری انتقال۔ ییٚمہِ دُنیا کوٚر تاجدارو ظٲہری انتقال۔ دَپان ییٚلہِ زید بن عبداللہ انصاری بوزان، واے خدایا، مےٚ ٲسٕے دیٖدارٕچ ضروٗرت پٮ۪وان، وۄنۍ کوٚت گژھِ یہِ صحابی رسول؟ پنٕنۍ دستہِ مُبارک چھُ نٮ۪بر کڑان۔ پنٕنۍ ؤنِو میٛانیو جوانو، پنٕنۍ دستہِ مُبارک نٮ۪بر کڑان۔ زید بن عبداللہ انصاری اتے خدایس دعا کران، خدایا، اللہم اذہب عنی بصری۔ اے خدایا، بہٕ چھُسے دعا کران، مےٚ ما چھُ وۄنۍ یِمو چشمو کانٛہہ پسنٛد لگان وٕچھُن؟ بہٕ چھُسے دعا کران، خدایا، میانٮ۪ن چشمن نِیِو سورُے گاش۔ خدایا، میانٮ۪ن چشمن نِیِو سورُے گاش۔ وۄنۍ ییٚلہِ قیام کی دۄہ تھوٚد تُلیُم، کیازِ بہٕ کرٕ گۄڈٕنیتھٕے یِمو چشمو دیٖدار، بہٕ کرٕ گۄڈٕنیتھٕے زیارت۔ مےٚ کٔرِو تَمہِ دۄہ تُہۍ گاش عطا، بہٕ حض کرٕ یِمو چشمو سۭتۍ تَمہِ دۄہ گۄڈٕنیتھٕے زیارت۔ روے حضرت محمد رسول اللہ۔ اَمہِ آیہِ ٲسۍ میانیو جوانو، میانیو بزرگو عاشق، سٲنِس أکِس أکِس عملہِ چھُ واللہ دلیٖل۔ سٲنۍ کانٛہہ عمل نا چھَنہٕ بلا دلیٖل۔ یَتھ کُنہِ جایہِ اشارتنٕے، کنایتنٕے، توتہِ چھُ قرآن تہٕ حدیثٕے دلیٖل میلان۔ الغرض پروردگار دپان، او ابراہیم، یِمن بد دعا، یِمن گۄناہگارن ہٕنٛدِ خٲطرٕ مہ کر ہلاکتُک دعا۔ گۄناہگارن سۭتۍ چھِ محبت کران ذاتِ پاکِ حضرت اللہ۔ حضور کران بیان، دوٚپُن، عطا عمل کٔرِتھ، یہِ نا ونکھ بہٕ چھُسے واللہ بوٚڑ عمل کرن وول، او یہِ نا ونکھ بہٕ چھُس تہجد پرن وول، او یہِ نا ونکھ بہٕ چھُس زکوٰۃ دِوان وول، مےٚ کرِ پروردگارس تہِ گٲری عطا۔ نہ، نہ، دٔپۍ زِ ییٚتہِ تہِ چھُ رۄب سٕنٛدِ رحمتُک اُمیدوار، تتہِ تہِ چھُ رۄب سٕنٛدِ رحمتُک، تتہِ تہِ چھُ رۄب سٕنٛدِ رحمتُک۔ حضور کرن وۄنۍ بیان۔ مےٚ کُن چھِوا سٲری؟ حضور وۄنۍ کرن بیان، دپان، میانیو یارو، میانیو پروانو، بوٗزِو، پروردگار العالمین سُنٛد دربار ییٚلہِ عدالت ییٚلہِ کھڑا گژھِ، ییٚلہِ حساب و کتاب پروردگار، جنتین دپہِ پروردگار گٔژھِو، جہنمین دپہِ پروردگار گٔژھِو۔ دوٚپُن، پروردگار دپہِ دۄن شخصن، کیٛاہ دپہِ؟ دپہِ، گوٚو نیٖرِو گٔژھِو جہنمس۔ کیٛاہ گٔژھِو؟ دوٚپُن، اکھ گژھِ دوان دوان جہنمس کُن، اکھ گژھِ، بیٛاکھ کرِ اَمہِ آیہِ، واللہ یہِ آسہِ اَمہِ آیہِ قدم ترٛاوان، اکھ نظر برونٛٹھ کُن، اکھ نظر آسہِ ترٛاوان ذاتِ پاکِ حضرتِ اللہ۔ گۄناہ گارو، وٕچھِو کوٗت محبت تۄہہِ سۭتۍ خۄدا کران۔ مدا گٔژھتو نا امید، اَسہِ چھِ گۄناہ کٔرمٕتۍ، شاید کرِ نہٕ خدا مغفرت۔ نہ، نہ، ایسا ہو ہی نہیں سکتا۔ خداے سُنٛد غفور آسنُک چھُ تیٚلہِ نوٚن نیران، ییٚلہِ بندٕ گۄناہ کرِ، گۄناہ کٔرِتھ رۄب سٕنٛدِ دربار واپس یی، اتی پننٮ۪ن گۄناہن پٮ۪ٹھ نٲدِم تہٕ پشیمان گٔژھِتھ مغفرتُک دعا کرِ پروردگار العالمینس کُن، خدایا، میانٮ۪ن گۄناہن کر مغفرت۔ الغرض بوٗزِو، اللہ فرماوان، حضورو کوٚر بیان، ییٚلہِ یِمن دۄنوٕنی شخصن یی وننہٕ کوٚت گٔژھِو، اکھ کَمہِ آیہِ گژھِ دوان دوان، بیٛاکھ کَمہِ آیہِ گژھِ، اکھ نظر خدایس کُن۔ وۄنۍ ییٚلہِ یِم جہنمس قریب یِن واتناونہٕ، کیٛاہ یِن؟ جہنمس قریب یِن واتناونہٕ، رۄب دپو جہنم کیو فرشتو، تلا یِم أنِوکھ واپس، تلا یِم أنِوکھ واپس، تلا یِم أنِوکھ واپس۔ پروردگار کرِ یِمن بیٚیہِ پننِس دربارس منٛز کھڑا۔ ہاں، کیٛاہ کرکھ؟ رۄب کرِ بیٚیہِ یِمن پننِس دربارس منٛز کھڑا۔ ییٚلہِ رۄب کرٮ۪کھ کھڑا، تٔمِس أمِس پروردگار پرٛژھِ یِمن دۄنوٕنی بندن، او میانیو بندو، تُہۍ ؤنِو مےٚ سوالس جواب، تۄہہِ چھو نا پَے کوٚت چھُو گژھُن؟ ژٕ کیٛاہ گژھان دوان دوان جہنمس کُن؟ ژٕ کیٛاہ اکھ نظر مےٚ کُن ترٛاوان، بیٛاکھ نظر برٛونٛٹھ کُن؟ تۄہہِ چھُو نا اَمہِ جہنمُک خوفا ووفا کینٛہہ؟ کیٛازِ یہِ چھُ میانیو جوانو سُے جہنم۔ شاید نہ چھَنہٕ تُہنٛدِس خدمتس منٛز یہِ کتھ وٲژمٕژ، شاید چھَنہٕ تۄہہِ تام یہِ کتھ وٲژمٕژ۔ حضور علیہ السلام اکہِ لٹہِ بِہِتھ، حضرت جبریل علیہ السلام یِوان در خدمت محمد صلی اللہ علیہ وسلم۔ یہِ فرشتہٕ کُس؟ حضرت سیدنا جبریل۔ ؤنِو، ؤنِو، واللہ میانہِ کِنۍ چھُو خدا۔ نعوذ باللہ، أمِس چھا کانٛہہ غلطی؟ أمِس چھا کانٛہہ سہو؟ أمِس چھا کانٛہہ لغزش؟ یِم چھِنہ نوٗری ملٲیِک، یِمن واللہ یِمن یہِ ڈیوٹی چھِ پروردگارن تھٲومٕژ، یِم چھِ تٔتھۍ منٛز لگے رہو، مگر یِم نہ چھِنہٕ شِٹوارس برابر تہِ نافرمٲنی کران۔ یِہوٚے آو جبریل علیہ السلام در خدمت محمد، مگر اتھ حالتس منٛز آو ودان ودان، رِدان رِدان۔ چشمو کِنۍ چھُ اوٚش وسان۔ وسان کٔمِس؟ حضرت جبریل علیہ الصلوۃ والسلامس اوٚش وسان۔ حضور چھُس فرماوان، جبریل، ہر ساتہٕ اوسُکھ مےٚ نِش یِوان تہٕ خوشی ٲسٕے آسان، مگر از کیٛاہ چھِ چانہِ أچھِ پُرنم گٔمژٕ؟ از کیٛاہ چھِ چشمو کِنۍ اوٚش وسان؟ دلیل کیٛاہ او جبریل؟ جبریل علیہ السلام عرض کران، محبوبا، بس بہٕ حض ووتنوس أکۍ چیٖزن، ینہٕ پٮ۪ٹھ پروردگارن جہنم بنوو۔ ینہٕ پٮ۪ٹھ پروردگارن جہنم بنوو، واے ییٚلہِ مےٚ تَمیُک سُہ منظر، خوفناک منظر وُچھ، ہولناک منظر وُچھ، خداین دوٚپ، وقودها الناس والحجارة۔ او زِنہِ بدلہٕ آسن تتہِ زر دزان، تتہِ آسن انسان دزان، بیٚیہِ آسن کنہِ دزان۔ بہٕ چھُس خدایس تنہٕ پٮ۪ٹھ واللہ، بہٕ چھُس تنہٕ پٮ۪ٹھ رۄب سٕنٛدِ دربار ودان۔ بہٕ چھُس دپان، خدایا، مےٚ گژھِ نہٕ چانہِ دربار کانٛہہ نافرمٲنی گژھٕنۍ۔ محبوبا، امہِ موٗجوٗب ہا چھُس ودان تہٕ رِدان۔ نعوذ باللہ، بہٕ چھُس دپان، خدا گژھِ نہٕ مےٚ جہنمس منٛز دٲخل کرُن۔ امہِ موٗجوٗب چھُس ودان، پروردگارا، مےٚ دیٖزِ جہنم نِش نجات۔ یو جبریل علیہ الصلوۃ والسلام، یُس امہِ جہنم نِش امہِ آیہِ چھُ پناہ منٛگان، میانہِ جوان، ژٕ کر گژھکھ بیدار، ژٕ کر لاگکھ نبی رٲضۍ کرُن، ژٕ کر لاگکھ پنُن خدا رٲضۍ کرُن، ژٕ کر لاگکھ پنٕنۍ اولیاء رٲضۍ کرٕنۍ۔ ولا یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، عیسیٰ علیہ السلام تہِ کرُن یاد۔ اکہِ لٹہِ گوٚو پکان پکان، أکِس جایہِ چھُ خوٗبصوٗرت کٔنۍ وٕچھان، اتھ پھیران أنٛدۍ أنٛدۍ حضرت سیدنا عیسیٰ علیہ الصلوۃ۔ دپان ییٚلہِ أنٛدۍ أنٛدۍ چھِ پھیران کٔنہِ، خوٗبصوٗرت کٔنۍ چھِ وٕچھان، مگر اتھ چھُ دٔچھنہِ طرفہٕ تہِ آب وسان، کھوورِ طرفہٕ تہِ۔ شعب الایمانس اندر حدیث پاک فرماوان، دپان یہِ چھُ واللہ، وۄنۍ یہِ واقعہ لیکھِ شعب الایمانس اندر۔ فرماوان دٔچھنہِ طرفہٕ تہِ آب وسان، کھوورِ طرفہٕ تہِ آب وسان۔ عیسیٰ علیہ السلام چھُ أنٛدۍ أنٛدۍ پھیران، دپان بہٕ وٕچھا یہِ ناگ کپٲرۍ چھُ پٔتۍ کِنۍ یِوان، یہِ آب کتہِ چھُ یِوان، اتھ چھا پٔتۍ کِنۍ دٔریاوا، ناگا چھسا، کۄلا چھسا؟ وۄنۍ ییٚلہِ عیسیٰ علیہ السلام أنٛدۍ أنٛدۍ چھُ پھیران، نہ چھُ ناگ، نہ چھُ کۄل تہٕ نہ چھُ دٔریاو۔ عیسیٰ علیہ الصلوۃ والسلام چھُ پریشان گژھان۔ پروردگار العالمین چھُ ندا کران، او عیسیٰ، ژےٚ آیا یہِ کٔنۍ وٕچھِتھ واللہ، ژےٚ گویا واللہ پریشٲنی، ژےٚ گویا تعجب، ژےٚ دوٚپتھا یہِ آب کتہِ چھُ یِوان؟ او عیسیٰ، وۄنۍ چھُکھا یژھان میانہِ زبٲنہِ بوزُن کِنہٕ کنہِ ہِنٛدِ زبٲنۍ چھُکھ یژھان بوزُن؟ عیسیٰ علیہ السلام دپان، خدایا، بس تُہنٛدِ زبٲنۍ نہٕ کینٛہہ، بہٕ چھُس یژھان ییٚمے کنہِ ہِنٛدِ زبٲنۍ بوزُن۔ پروردگار سٕنٛدِ قۄدرت سۭتۍ کنہِ یِوان زبان، کٔنۍ لاگان کلام کرٕنۍ کٔمِس سۭتۍ؟ عیسیٰ علیہ الصلوۃ والسلامس، او عیسیٰ، وَن کیٛاہ سوال چھُے؟ عیسیٰ علیہ السلام چھُس فرماوان، کٕنی، مےٚ وَنکھ نا دٔچھنہِ طرفہٕ تہِ چھِ آب وَسان، کھوورِ طرفہٕ تہِ چھِ آب وَسان۔ مےٚ وَن یہِ دٔچھنہِ طرفہٕ کَتہِ چھِ آب یِوان، کھوورِ طرفہٕ کَتہِ چھِ آب یِوان وَسان؟ دَپان، یہِ کٔنۍ گٔے عرض گُزار۔ دوٚپنَس، او عیسیٰ، یُس مےٚ دٔچھنہِ طرفہٕ چھِ آب وَسان، یہِ چھے مےٚ دٔچھنہِ طرفٕچ أچھ۔ یہِ چھے مےٚ دٔچھنہِ طرفٕچ، یۄس مےٚ کھوورِ طرفہٕ چھِ آب وَسان، یہِ چھے مےٚ کھوورِ طرفٕچ أچھ۔ دوٚپنَس، بہٕ چھسے وَدان تہٕ رِدان رۄب سٕنٛدِ دربار۔ بہٕ چھسے خۄداے سٕنٛدِ دربار، پروردگار سٕنٛدِ دربار آوزٲری کران۔ بہٕ چھسے خۄدایس واللہ دعا کران، خۄدایا، ژےٚ چھُتھ نا ووٚنمُت، وقودها الناس والحجارة۔ بہٕ چھُس رۄبس منٛگان، خۄدایا، مےٚ بچٲوزِ جہنم نِش، مےٚ بنٲوزِ جہنمُک ایندھن۔ تمے جہنم چہِ خوفہٕ سۭتۍ چھُس ودان۔ یہِ چھِ میانہِ طرفہٕ دٔچھُن أچھ ہُنٛد دٔچھُن اوٚش، یہِ چھِ مےٚ کھوورِ أچھ ہُنٛد کھووُر اوٚش۔ عیسیٰ علیہ السلام، بہٕ چھُسے اَمہِ جہنم کہِ خوف کہِ وجہ سۭتۍ ودان۔ اَمہِ آیہِ چھُ جہنم میانیو جوانو، میانیو بزرگو۔ مگر حضور فرماوان، ییٚلہِ پروردگار یِمن دۄنوٕنی پانس برونٛٹھ کُن یی اننہٕ، دَپٮ۪کھ، او میانیو بندو، تۄہہِ ہا چھُو توٚت گژھُن، تۄہہِ چھو نا پتہ تُہۍ کیٛاہ چھُو دوان دوان گژھان تہٕ مےٚ کُن اکھ نظر ترٲوِتھ بیٛاکھ، برونٛٹھ کُن نظر ترٲوِتھ تہٕ جہنمس کُن پکان۔ دَپان، یہِ کرِ گۄڈٕنیُکُے بیان۔ دَپٮ۪س، خۄدایا، بہٕ چھُس اکھ نظر تۄہہِ کُن ترٛاوان، بیٛاکھ نظر چھُس برونٛٹھ کُن ترٛاوان۔ مےٚ حظ اوس پننٮ۪ن علماہن نِش بوٗزمُت، مےٚ حظ اوس پننٮ۪ن واز خانن نِش بوٗزمُت، مےٚ حظ اوس پننٮ۪ن عٲلمن نِش بوٗزمُت۔ تِمو اوس ووٚنمُت، محبتس اندر، شفقتس اندر چھُ پروردگار پننِس مٲلِس تہٕ ماجہِ ہٕنٛدِ کھۄتہٕ رفیٖق تہٕ شفیٖق، 70 گنہٕ محبتس اندر شفیٖق رفیٖق، ذاتِ پاکِ حضرتِ اللہ۔ او پروردگارا چھُ محبت کرنس منٛز، شفقت کرنس منٛز ماجہِ ہٕنٛدِ کھۄتہٕ، مٲلۍ سٕنٛدِ کھۄتہٕ 70 گنہٕ رفیٖق تہٕ شفیٖق۔ مےٚ حظ پیوٚو یاد، مےٚ دوٚپ، واے خۄدایا، اگر مٲلِس ماجہِ ہُنٛد خبر کوٗتاہ نافرمان آسو، پتہٕ ونو ماجہِ یا مٲلِس، چٲنِس أمِس نیٚچوِس چھُ دَزُن، تٔمِس نہ حظ گژھِ توتہِ تہِ۔ مگر مےٚ دوٚپ، ییٚلہِ 70 گنہٕ تُہۍ رفیٖق تہٕ شفیٖق چھِو، مےٚ نہ حظ ٲس نہٕ خۄدایا یہِ اُمید، تُہۍ بوزنٲیِو مےٚ وٕنکٮ۪س جہنمُک حُکُم۔ یہِ اُمید نہ حظ ٲسٕم۔ کَمِچ اُمید؟ تُہۍ ؤنِو مےٚ، تُہۍ گٔژھِو جہنمس کُن۔ مےٚ حظ اوس پننٮ۪ن عٲلمن نِش بوٗزمُت، دَپان، ییٚلہِ محبت بران جواب دی، پروردگار سٕنٛز رحمت چھَنہ، خدائے رحمت بہا نمی‌جوید۔ رۄب سٕنٛز رحمت نہ چھَنہٕ رۄپیہِ ژھانڈان، رۄب سٕنٛز رحمت نہ چھَنہٕ امیٖری ژھانڈان، رۄب سٕنٛز رحمت نہ چھَنہٕ بنگلہٕ ژھانڈان، جایداد ژھانڈان، امیٖری ژھانڈان۔ خبر کٲنٛسہِ ہُنٛد بانہٕ ما لگٮ۪س خۄش۔ یِم احادیث گُزرے، اَڑٮ۪ن گوٚو ہوٗنِس ترٛیش دِنَس پٮ۪ٹھ پروردگارن جنت عطا۔ ہاں، اَڑٮ۪ن گوٚو کُل ڈالُن وَتہِ پٮ۪ٹھ، یا پروردگارس پسند اَتھ پٮ۪ٹھ جنت عطا۔ خدائے رحمت بہا نمی‌جوید۔ دَپان ییٚلہِ پروردگار العالمین یہِ بیان کرِ، پروردگار فرمایکھ، او میانیو بندو، وَن ژٕ کیٛازِ اوسُکھ دوان دوان گژھان؟ دَپان یہِ کرِ عرض، خدایا، مےٚ چھُ واللہ بوٗزمُت، مےٚ چھُ یِہوٚے واللہ پروردگارا، مےٚ چھُ یِہوٚے عرض۔ خدایا، ییٚلہِ حظ حی علی الصلاۃ اوس مؤذن کرٛٮ۪کھ دِوان، حی علی الفلاح اوس مؤذن کرٛٮ۪کھ دِوان، ییٚلہِ حظ ژٕ آلو اوسُکھ کرناوان، خدایا، مےٚ نہ چھُ دُنیاہَس منٛز أکِس آلوَس تہِ لبیک کوٚرمُت۔ مےٚ نہ چھُ اکھ آلو تہِ ووٚنمُت دُنیاہَس اندر۔ وۄنۍ ییٚلہِ ییٚتہِ ووٚنوم، خدایا، گژھ کوٚت؟ وۄنۍ ییٚلہِ ییٚتہِ ووٚنوم، گژھ جہنمس، مےٚ دوٚپ، چھُنا صلاح، وٕنکٮ۪س چھُ موقعہٕ خداے سُنٛد مانُن۔ اوے موٗجوٗبن مےٚ دوٚپ، چھُنا صلاح، توتہِ مان یِہوٚے اکھ آلو۔ اوے موٗجوٗبن حظ گوس دوان دوان جہنمس کُن۔ ییٚمہِ ساتہٕ آسہِ رۄب سٕنٛز عدالت، بیٚیہِ آسہِ نہٕ کٲنٛسہِ ہٕنٛز عدالت۔ ہر کٲنٛسہِ اِنسانس، ثم لتسألن يومئذ عن النعيم۔ ہر کٲنٛسہِ اِنسانس یہِ أچھ برابر آسن دُنیاہس منٛز کوٚرمُت، اتھ متعلق گژھٮ۪س سوال۔ حضور علیہ السلام فرماوان، ییٚلہِ محبت بران جواب دِن، پروردگار العالمین سٕنٛز رحمت یی برجوش، کرنا یتھ جماعت، کرنا یِم جماعتٕکۍ گۄناہ تہِ پروردگار معاف۔ حضور فرماوان، دپان، ییٚلہِ پروردگار سٕنٛز رحمت یی برجوش، پروردگار فرمایو، او جہنم کیو فرشتو، یِم ترٛٲیوکھ یَلہٕ۔ پروردگار دِ جنت کٮ۪ن فرشتن حُکم، او جنت کیو فرشتو، یِم دۄنوَے نِیوکھ جنتس، یِم کٔرِوکھ عزت سان جنتس منٛز دٲخل۔ پروردگار العالمینس کیٛاہ نمازن کرُن، رۄبس کیٛاہ روزن کرُن، رۄبس کیٛاہ زکاتن کرُن؟ نماز چھِ نبی سٕنٛدٮ۪ن چشمان مبارکن نِش ٹھنڈا۔ روزٕ چھِ میٲنۍ نبی علیہ السلامن پسند کرِمژ۔ یہِ سورُے یِم تہِ عبادت چھےٚ نا، یِمن منٛز چھُ کُنہِ نتہٕ کُنہِ رنگہٕ ظٲہِر گژھان شانِ نبی صلی اللہ علیہ۔ اوے موٗجوٗب چھُ أکِس بندس چھُ کرنُک حُکم، کرکھ فٲیدٕ مند چھُکھ ژٕے، کرکھ نَے نۄقصانس منٛز چھُکھ ژٕے، مگر رۄب سٕنٛدِس ذاتس چھَنہٕ کٔمی گژھن واجیٚنۍ۔ یا پرکھ تہِ نٮ۪ماز، رۄب سٕنٛدِس ذاتس چھَنہٕ ہُرٮ۪ر گژھن واجیٚنۍ۔ ابراہیم علیہ السلام، دوٚیِم چھُس اَمہِ طریٖقہٕ پیش یِوان، بس بہٕ کرٕ اختصار۔ دوٚیِم چھُس اَمہِ طریٖقہٕ پیش یِوان، دوٚپنس، اگر نَے أمِس وۄنۍ بندس، میٲنِس گۄناہ گار بندس توبہٕ کرنُک موقعہٕ آو کینٛہہ۔ تفسیر روح المانیس اندر یِم واقعات لیکھِتھ۔ بڑٕ بہتریٖن کتھ۔ دوٚپنس، اگر نہٕ وۄنۍ أمِس گۄناہ گار بندس توبہٕ کرنُک موقعہٕ آو، اَمہِ دۄہ بہٕ کرٕ کٲلۍ کٮ۪تھ، اَمہِ دۄہ بہٕ کرٕ بیٚیِس جُمعس، اَمہِ دۄہ بہٕ کرٕ ماہشامس، اَمہِ دۄہ بہٕ کرٕ بیٚیِس شبس پٮ۪ٹھ، اَمہِ دۄہ بہٕ کرٕ بیٚیہِ ساتن، أمۍ کوٚر فلٲنِس، مگر یہِ گوٚو فلٲنی ٹایمہٕ ٹایمہٕ یی کران کران، یی کران کران، یی ونان ونان، کٲلۍ کٮ۪تھ، پگاہ، پگاہ، یی ونان ونان، تہٕ یہِ کوٚر موتن شِکار۔ أمِس آو نہٕ موقعہٕ پننٮ۪ن گۄناہن پٮ۪ٹھ نٲدِم پشیمان، مگر پتھ کُن چھُ نیک اولاد ترٛوومُت۔ بڑِ ؤنِو، تُہۍ گٔیوٕ ڈاوُن، بیٹری لٔجوٕ ڈاوُن گژھنہِ۔ پٔتۍ کِنۍ ترٛووُن نیک اولاد۔ یہِ اولاد کُس چھُ؟ یہِ چھُ قرآن خوان۔ یہِ اولاد کُس چھُ؟ یہِ چھُ درود خوان۔ یہِ اولاد کُس چھُ؟ قرآن خوان۔ یہِ اولاد کُس چھُ؟ یہِ چھُ نماز گُزار۔ یہِ اولاد کُس چھُ؟ اللہ تعالیٰ سٕنٛز عبادت کرن وول۔ یہِ اولاد کُس چھُ؟ نبی سٕنٛز اطاعت کرن وول۔ یہِ اولاد کُس چھُ؟ ؤلین ہُنٛد وفا کرن وول۔ یہِ اولاد چھُ اَمہِ آیہِ مٲلِس ماجہِ سۭتۍ وفا کرن وول۔ دوٚپُن، اَمہِ پتہٕ ییٚلہِ یہِ مول موج أہنٛدِ انتقال کوٚر، أمۍ انسانن انتقال کوٚر، دوٚپُن، اَمہِ پتہٕ ووٚتھ یِہوٚے، یہِ گوٚو مڑگُزار، أمۍ کوٚر دعایہِ مغفرت۔ یا اگر نَے دعایہِ مغفرت کوٚرُن، أمۍ لٲج نماز پرٕنۍ۔ نماز لٲجِن پرٕنۍ۔ نماز گوٚو پران پران، ملاقات کٔمِس سۭتۍ چھُ کران؟ اَسہِ چھُنہ ووٚنمُت، الصلاة معراج المؤمنین، اثر اکھ چھُ، اثر، حدیث نہ، اثر۔ الصلاة معراج المؤمنین، معراج چھُ مومنن ہٕنٛدِ خٲطرٕ، مومنن خٲطرٕ چھُ معراج نماز۔ فرماوُن، یہِ گوٚو نماز پران پران، ملاقات کٔمِس سۭتۍ کران؟ ٲخرس پٮ۪ٹھ ووت تشہدس پٮ۪ٹھ، ٲخرس پٮ۪ٹھ ووٚن، رب اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ دوٚپُن، یہِ نیک انسان چھُ پننہِ مرن وٲلۍ سٕنٛدِ خٲطرٕ پانٛژھ لٹہِ دعایہِ مغفرت کران۔ ؤنِو، ییٚلہِ نماز اندر یہِ جوان آسہِ خۄدایس پننِس مٲلِس ماجہِ خٲطرٕ دعایہِ مغفرت کران، ؤنِو، أمِس جوان سُنٛد آلو آسہِ رۄب ٹھُکراوان؟ او ابراہیم، ییٚلہِ أمۍ پتہٕ کُن نیک اولاد ترٛوو، ییٚلہِ أمۍ پتہٕ کُن نیک اولاد ترٛوو، یہِ چھُ دعا کران أمِس مرن وٲلۍ سٕنٛدِ خٲطرٕ، أہنٛدِس مٲلِس ماجہِ چھِ مغفرت کران ذاتِ پاکِ حضرتِ اللہ۔ تتھے ٲسی تِمے دوٚپُے، یہِ چھُ شرک۔ اتھے اوسُے دوٚپہے تِمو، یہِ چھُے سوزُن شرک۔ فاتحہ پرُن چھُ شرک، ایصالِ ثواب چھُے سوزُن شرک۔ حضور فرمو صلی اللہ علیہ وسلم، مشکات شریفُک حدیث، دوٚپُکھ، ییٚلہِ اکھ مرن وول ییٚمہِ دُنیا چھُ مران، دوٚپُکھ، یہِ چھُ تِہنٛدی پٲٹھۍ آسان، یِتھ کٲٹھۍ اکھ ڈُبن وول انسان دٔریاوس چھُ ڈُبان۔ یِتھ کٲٹھۍ اکھ انسان ڈُبن وول انسان دٔریاوس چھُ ڈُبان، مگر یہِ چھُ سُہ ڈُبن وول، أمِس چھَنہٕ بِچٲرِس ژھانٛٹھ وانٛٹھ۔ وۄنۍ چھُ بٔٹھِس پٮ۪ٹھ انسان بِہِتھ، یہِ چھُ کرٛٮ۪کہٕ دِوان، او بٔٹھِس پٮ۪ٹھ روزن والیو، مےٚ وٕچھن والیو، مےٚ بچٲیتو، مےٚ بچٲیتو، مےٚ بچٲیتو۔ مشکات شریفس اندر حدیث، صحیح حدیث، حضور فرمو، یہِ مرن وول چھُ آسان اَمہِ کیٛاہ۔ یہِ تہِ چھُ کرٛٮ۪کہٕ آسان دِوان، مےٚ پتھ کُن اولاد ترٛوو، مےٚ پتھ کُن کوٗر ترٛوو، مےٚ پتھ کُن واللہ یِم باقٕے یار دوس ترٛٲے، یِمن ہٕنٛدِ خٲطرٕ مےٚ دُنیا تہِ برباد کوٚر، ٲخرت تہِ برباد کوٚر۔ او میانہِ یارا، تَلہ مےٚ سوز دعایہِ مغفرت۔ او میانہِ یارا، تَلہ مےٚ سوز ایصالِ ثواب۔ حضور کرن بیان، دوٚپُن، ییٚلہِ أمِس انسانس، مرن وٲلِس انسانس چھُ کانٛہہ دعایہِ مغفرت سوزان، ییٚلہِ دعایہِ مغفرت چھُ سوزان، حضور کرن بیان، دوٚپُن، اگر أمِس زندس منٛز دُنیا تھاوو اکہِ طرفہٕ، دُنیا ترٛاو، اگر أمِس رۄپیہِ 1000 تھاوو اکہِ طرفہٕ، بیٚیہِ طرفہٕ تھاووس ایمان، یہِ دِیہِ 1000 رۄپیَن تھپھ۔ ایمانس دِیہِ نہٕ تھپھ۔ بیٚیہِ کُن چھِوا سٲری؟ اگر أمِس 50 رۄپیہِ اکہِ طرفہٕ تھاوو، بیٚیہِ طرفہٕ تھاوو نٮ۪ماز، یہِ دِیہِ 50 رۄپیَن تھپھ۔ یُتھُے حال چھُ وٕچھان، حال کیٛاہ چھُ؟ دُکاندار چھِ سٲنۍ، یپٲرۍ چھِ آسان بانگ گژھان، سٲنۍ دُکاندار چھِنہٕ 5 مِنٹَن ہٮ۪کان دُکان بنٛد کٔرِتھ کینٛہہ۔ أمِس چھُ باسان، مےٚ میلہِ 1000، 2000، 3000، مےٚ چھُ یِہوٚے برکت۔ مگر أمِس ما پَے ہو، مےٚ چھُ بڑِ برکت کُن بُلاوان، مےٚ چھُ بڑِ کامیٲبی کُن بُلاوان ذاتِ پاکِ حضرتِ۔ 1000س گوٚو نۄقصان، مگر یورٕ میلیوم 5000۔ یَتھ نہٕ قۭمتھٕے چھُ، تَمیُک میلیو یورٕ فٲیدٕ۔ یہِ چھُ اَمہِ نِش بِچور آسان کوسو دوٗر۔ ابراہیم بن ادہم، یِمن بُزرگن وَنہٕ ہا زُو، یِمو تھوٚو سورُے بٲیِتھ۔ ابراہیم بن ادہمس آو سوال، حضرت، أسۍ حض آز دعا کران، سٲنۍ دعا نہ حض قبوٗل گژھان۔ یہِ کٔمۍ سٕنٛز زبان؟ ابراہیم بن، أزِچ نَے کتھٕے چھنہٕ۔ آز کتہِ گژھن دعا قبوٗل؟ یہِ چھُ تِمن ہُنٛد زمان، تِمن ہُنٛد زمان، ولی خداے سُنٛد زمان، بزرگانِ دیٖنن ہُنٛد زمان۔ حضرت، دعا حض کران، سٲنۍ دعا نہ حض قبوٗل گژھان۔ تِمن کھتو نادانو، تۄہہِ دی پانٛژِ لٹہِ چھُو پروردگار بُلاوان۔ تُہۍ چھِو خۄدا صٲبَس یورٕ آلو کران، مگر تۄہہِ تہِ چھُو خۄدا صٲب اورٕ پانٛژِ لٹہِ آلو کران۔ ییٚلہِ تُہۍ چھِو پروردگار سُنٛد آلو ٹھُکراوان، تُہُنٛد آلو چھُ ٹھُکراوان ذاتِ پاکہِ حضرتِ۔ یعنی پانٛژِ لٹہِ چھُو بُلاوان پروردگار، ہو نماز پٔرۍتو، نماز پٔرۍتو۔ ییٚلہِ تُہۍ تٔمۍ سُنٛد سُہ آلو چھِو ٹھُکراوان، تُہُنٛد یِم دُعا چھِ یورٕ ٹھُکراوان ذاتِ پاکہِ حضرتِ۔ وۄنۍ ییٚمِس اِنسانَس ییٚژھِ میٛٲنۍ دُعا گژھن قبوٗل گژھٕنۍ، أمِس کیٛاہ پَزِ وۄنۍ کَرٕنۍ؟ پانٛژھ وقت نماز ادا، پانٛژھ وقت نماز ادا کرٕنۍ۔ فرمو حضوٗرو، دوٚپُکھ، اگر أمِس مرن وٲلِس زِندٕ سٕنٛز حالت ٲسٕس یہِ، دوٚپُن، أمِس مرن وٲلِس ییٚلہِ دُعایہِ مغفرت چھُ سوزان، یہِ پٔرۍتن سورُے اخلاصٕے۔ ژیر گوٚو حض؟ یہِ پٔرۍتن سورُے، ہے، یہِ حض چھُ ضروٗرت وول۔ یہِ پٔرۍتن سورُے، تَلہ سورہ اخلاص کُس سوٗرٕ چھُ؟ بڑِ، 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 بڑِ۔ قل هو اللہ، اللہُس، لم۔ یہِ ما چھُ زیادٕ سخت؟ اَمہِ خٲطرٕ ما مولوی ضروٗرت؟ وٕچھِو، ییٚلہِ وۄنۍ تعزیتس گٔے أسۍ، یہِ چھِ اَسہِ بٔڑ بٮ۪مٲرۍ کٔشیٖرِ اندر، تعزیتس گٔے نہ، أسۍ چھِ ٹٮ۪نٛٹہٕ منٛز آسان یِتھ کٔنۍ وٕچھان، ہُہ مولوی آوا، ہُہ فلٲنی بُزرگ آوا، کیٛازِ ہو، یہِ کرِ دُعا۔ وۄنۍ میٛانہِ کٔنۍ چھِ بِلا، یہِ سورہ اخلاص تہِ چھی نہ یاد۔ نہ، سٲری ؤنِو، بُزرگ تہِ تہٕ لۄکٕٹۍ تہِ، بٔڑۍ تہِ۔ ژےٚ چھی نہ، ییٚمِس تہِ آسہِ یاد۔ چھا یاد گوٚمُت؟ ژےٚ تہِ چھی یاد۔ ژےٚ تہِ چھی یاد، چھا حض؟ تمامن چھِ یاد۔ یِمن چھُ سورہ بقرہ، اَمہِ خٲطرٕ گژھِ مولوی صٲب آسُن۔ یِمن چھُ سورہ مزمل، اَمہِ خٲطرٕ گژھِ مولوی آسُن۔ یِمن چھُ سورہ رحمان، اَمہِ خٲطرٕ گژھِ مولوی آسُن۔ علامہ جلال الدین سیوطی رحمۃ اللہ تعالیٰ علیہ۔ ہاں؟ علامہ سیوطی غالباً ییٚمۍ 200 مرتبہٕ چھُ نبی دیٖدار کوٚرمُت، 911 ہجری ہُنٛد چھُ عٲلِم۔ سُے چھُ لیکھان کِتاب شرح الصدور۔ کیٛاہ چھُ لیکھان؟ تُہۍ کیٛازِ اورٕ وٕچھان؟ خٲرٕے چھا؟ یہِ حض تُہۍ خٲرٕے چھا حض؟ تیٚلہِ تھٲیِو بیٚیہِ کُن نظر۔ عرض کر بس، کتھ کر بہٕ تہٕ أسۍ کرو انشاءاللہ رُخصت اَمہِ پتہٕ۔ شرح الصدورس اندر چھُ یِمو لیوٚکھمُت کتھ اکھ، دپان شیخ حماد مکی علیہ رحمہ۔ شیخ حماد مکی علیہ رحمہ۔ شیخ حماد مکی علیہ رحمہ، دوٚپُن أمِس کٔر پروردگارن سعادت، یہِ ووت خانہ کعبہ۔ کیٛاہ ووت؟ پروردگار بُلٲیِن یتھ جماعتس۔ کمی گژھِ سا کینٛہہ؟ خۄداے بُلٲیِن سارنٕے۔ دپان خانہ کعبہ ییٚلہِ ووت، حجِ بیت اللہ کوٚرُن، طواف کعبہ، صفا مروہ وغیرہ وغیرہ، وۄنۍ ووت اتہِ کِس مڑگُزارس اندر۔ پنُن فاتحہ تہٕ بیوٗٹھ أتی۔ شیخ حماد مکی علیہ رحمہ، یہِ چھُ لیکھان شرح الصدورس اندر، علامہ سیوطی فرماوان، یہِ چھُ بِہِتھ، فرماوان بِہِتھ ییٚلہِ چھُ، دپان أمِس گٔے غنوٗدگی طٲری، أچھ پٮ۪ٹھ پیٚیہِ أچھ۔ یہِ چھُ وٕچھان مکہ کِس اتھ مڑگُزارس اندر، قبرستانس اندر، جماعتہ جماعتہ تھوٚد وۄتھان تہٕ یِم پکان۔ کیٛاہ؟ یِم جماعتہ جماعتہ تھوٚد وۄتھان تہٕ شیخ حماد مکی گوٚو أکِس جماعتس کُن، ہے، قیامت آیہِ حض، آسمان زمیٖن پھوٚٹ حض، تُہۍ چھِو قبرن منٛز نیران تہٕ تُہۍ چھِو پکان مٲدانِ محشرس کُن۔ تُہۍ کوٚت حض گژھان؟ دپان یِمو دوٚپ، نہ حض، قیامت نہ حض آیہِ نہٕ کینٛہہ۔ یِمو دوٚپ، قیامت نہ حض آیہِ۔ ہتہٕ حض تیٚلہِ کوٚت چھِو پکان؟ دوٚپنس، أسۍ حض چھِ پکان یور۔ کوٚت؟ أسۍ حض چھِ یتھ سڑکہِ کُن پکان۔ یپٲرۍ حض اوس سون عزیٖز پکان۔ أسۍ نہ حض زانون نہٕ، یہِ اوسا پُلوامیُک، یہِ اوسا اسلام آبادُک، یہِ اوسا سرینگرُک، یہِ اوسا لندنُک، یہِ اوسا دِلہِ ہُنٛد، یہِ کتہِ کوٚت، أسۍ زانون نہٕ۔ یہِ درٛاو یپٲرۍ قبرستان کِنۍ۔ أمۍ حض پوٚر ییٚتٮ۪ن سورۃ الاخلاص۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا۔ دپان ییٚلہِ سورہ اخلاص پوٚرُن، فرماوان شیخ حماد مکی علیہ رحمہ بیان کران، دپان ییٚلہِ یُتھُے أمۍ سورہ اخلاص پوٚر، أمۍ دوٚپ، پروردگارا، مےٚ پوٚر یہِ سورہ اخلاص، خدایا، بہٕ چھُسے ییٚمہِ سورہ اخلاصُک یتھ مزارس منٛز یِم مدفن چھِنا، بہٕ چھُسے ییٚمہِ سورہ اخلاصُک یِمن تمامن ثواب بخشان۔ وَنہٕ ییٚلہِ ژٕ تعزیتس گژھکھ، ژٕ تہِ ہٮ۪ککھ نا یُتھُے ؤنِتھ، خدایا، مےٚ پوٚر یہِ سورہ اخلاص، یُس یہِ ییٚمہِ دُنیا درٛاو، ژٕ زانہِ ہن، یہِ اَمہٕ کاک آسیا، یہِ لۄکُٹ آسیا، یہِ بوٚڑ آسیا، خدایا، اَمہٕ کاک درٛاوٕے، أمِس واتناو اَمہِ سورہ اخلاصُک۔ اَمہِ پتہٕ گژھکھ صٲحبِ خانس نِش، أمِس دِکھ دِلاس، صبرُک دِلاس، اَمہِ پتہٕ کریاس تھوڑا، کریاس تعزیت، وۄتھکھ تہٕ نیرکھ۔ اَتہِ چھُنہٕ گٲنٛٹہٕ واد رُکنٕچ ضروٗرت کینٛہہ، اَتہِ چھُنہٕ اورٕ یورٕ وٕچھنٕچ، پردو ژھایہِ آوا مولوی، پتہٕ چھِ باقین تہِ تنگ کران، دپان، ہُہ وۄتھیا تھوٚد، بہٕ اژٕ ہا۔ پتہٕ چھنہٕ آسان بیہنس سُم تہِ جاے، تعزیت چھُ یی۔ دپان شیخ حماد مکی علیہ الرحمن ییٚلہِ بوٗز، یپٲرۍ اوس سون عزیز پکان، أمۍ پوٚر سورہ اخلاص، دوٚپُن، خدایا، بہٕ چھُسے ییٚمہِ سورہ اخلاصُک ثواب یتھ تمام بنڈگُزارس منٛز یِم مدفن چھِنا یِمن بخشان۔ دپان یِم ؤتھِس واللہ مزار وٲتۍ، یِمو دوٚپُس، او بزرگا، او شیخ حماد مکی، اسہِ گوٚو برابر اکھ ؤری یی کران۔ اسہِ گوٚو برابر اکھ ؤری یی کران۔ اسہِ ووت برابر یِمو قبرو منٛز نیران اکھ ؤری یتھ، اسہِ ووت سُے سورہ اخلاصُک ثواب انان۔ اسہِ ووت برابر اکھ ؤری سورہ اخلاصُک ثواب انان۔ وُنہِ تہِ چھُنہٕ سورہ اخلاصُک ثواب اختتامس واتان۔ یہِ کمیُک ثواب؟ وۄنۍ یُس پوٗرٕ قرآنِ مجیٖد پرِ۔ نہ بڑِ بڑِ، یُس وۄنۍ پوٗرٕ قرآنِ مجیٖد پرِ، توے چھُ نہٕ حضوٗرو فرمومُت، دوٚپُن، یا تا سورہ اخلاص اکہِ لٹہِ پرنہٕ سۭتۍ چھُے پروردگار 10 پارن ہُنٛد ثواب کران عطا۔ علماء کرامو فرمو، امیُک مطلب گوٚو، یُس ترٛیٚیہِ لٹہِ سورہ اخلاص پرِ، أمِس میلہِ پوٗرٕ قرآنِ مجیٖدُک۔ توے چھُ عٲلِم آسان، مولوی صٲب آسان، امہِ پتہٕ ونان، بلغہم، خداے، یِم ییٚمہِ دُنیا درٛٲے، تِمن واتناو ثواب سورۃ الفاتحۃ مع سمجھ آو حض کتھ؟ أمِس سورہ اخلاصٕچ برکت اَمہِ آیہِ۔ دوٚپنَس، اَسہِ گوٚو برابر اکھ ؤری أمِس سورہ اخلاصُک ثواب اَنان، وُنہِ تہِ چھُنہٕ سورہ اخلاصُک ثواب اختتامس واتان۔ حضوٗرو فرموو، یہِ چھُ مَرَن وول آسان، دعایہِ مغفرتس انتظار کران۔ چلو، یہِ سورہ اخلاص تہِ چھُو نہٕ یاد کِہیٖنۍ، ؤنِو وۄنۍ باللہ، تۄہہِ چھُو نا لا الہ الا اللہ محمد رسول اللہ؟ ؤنِو، یہِ چھُو نا یاد؟ اگر انسان یہِ 10 لٹہِ پرِ، 20 لٹہِ پرِ، 30 لٹہِ پرِ، حالانکہ اسہِ چھُ ییٚتہِ گوٚمُت، مطلب، أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ کران ژورِ پٮ۪ٹھ تہِ ختمِ کلام اللہُک اہتمام۔ اگر نہٕ ژوٗرمہِ دۄہ کرو، پوٗنٛژمہِ دۄہ کرو، پوٗنٛژمہِ دۄہ کرو، شیٚیِمہِ دۄہ کرو، شیٚیِمہِ دۄہ نہٕ کینٛہہ، ستمہِ دۄہ، یہِ چھُنہٕ فِکسٕے ژوٗرمہِ دۄہ۔ یہِ چھُ وۄنۍ اَسہِ گوٚمُت یِمن، اَسہِ تھوڑا جوانن، بُزرگن یا یِمن مولوی صٲبن سمجھنس منٛز غلطی۔ یِم چھِ دپان، ہے، یِم ہسا چھِ ژوٗرِم کران، ژوٗرِم کران، ژوٗرِم کران۔ أسۍ چھِ دپان، یہِ نہ چھُنہٕ ژوٗرِم کرُن، ژوٗرِم کرُن۔ یہِ چھُ مےٚ ییٚلہِ درٛاے، ییٚمہِ دُنیا درٛاو، أمِس چھُ ترٛٮ۪ن دۄہن تعزیت۔ پتہٕ کُس دۄہ چھُس واتان؟ اتھ کُس دۄہ چھُ وننہٕ؟ کِنہٕ اتھ ونو پوٗنٛژِم؟ کِنہٕ اتھ ونو دٔہِم؟ کِنہٕ اتھ ونو وُہِم؟ اتھ ونوٕے ژوٗرِم۔ وۄنۍ پیوٚو یتھ ناو ژوٗرِم۔ یہِ ژوٗرِم چھُ باسان لُکن، یِمن مولوی صٲبن یِہوٚے رانٹس ہِش۔ یِمے یہِ کھیٚنہِ۔ ہفتہٕ یِمے یہِ کھیٚنہِ۔ یہِ ژوٗرِم۔ متہٕ کر تہٕ ژوٗرِم، پوٗنٛژمہِ کر تہٕ۔ وۄنۍ چھِ أمِس گرٕ وٲلِس آسان بِچٲرِس، أمۍ چھُ آسان یہِ لنگر لوگمُتُے۔ تُہۍ سمجھِو کتھ، أمِس چھُ آسان یہِ لنگر۔ وۄنۍ چھُ دپان، ہو، یہِ ما ٲسۍ ترٛٮ۪ن دۄہن تعزیتس، وَلہ وۄنۍ کرٕ بہٕ پگہٕے ایٖصالِ ثوابُک اہتمام۔ بہٕ چھُس دپان، مہ کٔرِو مولوین دعوت، کٔرِو پننی بچہِ تیار، کٔرِو پننی بچہِ تیار، مگر متنفر مہ کٔرِوکھ یِمن ایٖصالِ ثواب سوزنس، کٔرِو پننُے اہل و عیال تیار، پرنٲیِن سُے ختمِ کلام اللہ، سوزنٲیتن ثواب۔ یِم چھِ دَپان مولوی، یِم ہسا چھِ یِوان بَتہٕ کھیٚنہِ۔ ؤنِو میٛانہِ کٔنۍ چھُو بِلّا، ییٚتہِ چھُوا تُہۍ ختمِ کلام اللہ پَران؟ ؤنِو میٛانہِ کٔنۍ چھُو بِلّا، ییٚلہِ تُہۍ مولوی صٲبَس ووٚنوٕ، تٔمِس چھُوا تُہۍ وَنان، وَلہٕ حض، أسۍ حض دِمو رۄپیہِ 1000 تہٕ پَتہٕ یہِ ختمِ کلام اللہ پَرنہِ۔ ؤنِو، مسجد اندر چھُو۔ ہاں؟ وَنان چھُوا سا؟ ؤنِو سُہ، تٔمِس چھُوا تُہۍ وَنان، پَگاہ حض آسہِ یہِ رِستہٕ تہِ، تَتہِ حض آسہِ کباب تہِ، تَتہِ حض آسہِ یَکھٕنۍ تہِ، تَتہِ حض آسہِ فلٲنی چیٖز۔ واللہ، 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 منبرِ رسوٗلَس پٮ۪ٹھ چھُس، ییٚلہِ مےٚ آسہِ یِژھ دعوت، بہٕ چھُس نہٕ کھٮ۪وان۔ أمِس پزِ گۄڈٕ احترامٕے کرُن۔ کٔمِس؟ أمِس امیٖرس پزِ احترازٕے کرُن۔ یہِ چھُ اعلیٰ حضرتن ہٕنٛز تعلیٖم تہِ۔ أمِس پزِ احترازٕے کرُن۔ مگر صٲحبِ خانان چھُ آسان کوٚرمُت۔ وۄنۍ یِم مولوی صٲب اَتہِ آسان کیٛاہ؟ قرآن خوٲنی کرنہٕ خٲطرٕ۔ اَمہِ پتہٕ چھِ یِم رٹان أمِس زورٕ۔ حالانکہ یِم مولوی صٲب چھِ وۄتھان، یِم چھِ ہٮ۪وان نیرٕنۍ۔ پٔتۍ کِنۍ چھُ صٲحبِ خانہ تھپھ ترٛاوان، نہ حض، أسۍ نہ حض مانو نہٕ، اَسہِ حض چھُ کوٚرمُت، یہِ کُس حض کھیٚیہِ؟ اَسہِ حض چھُ کوٚرمُت، یہِ کُس حض؟ اگر نَے کھٮ۪موس، ؤنِو أمِس اِنسانَس، ییٚمہِ بِچٲرۍ 10,000، 20,000 لٲگۍ، ؤنِو یہِ کیٛاہ کَرِ؟ ؤنِو أمۍ یہِ 30,000 لٲگۍ، یہِ کیٛاہ کَرِ؟ وۄنۍ چھُ یہِ کھیٛاناوان، یہِ چھُ آسان نفلی، یہِ چھُنہٕ وٲجِبٕے آسان۔ واجبی کب بن جاتا ہے، اَتھ لَگہِ تیٚلہِ ٹایم، اَتھ لَگہِ تیٚلہِ سَمجھاونَس ٹایم۔ یہِ وٲجِب کر چھُ بَنان؟ تَمہِ ساتہٕ چھُنہٕ زورٕ سان تہِ أمِس کھیوٚن جٲیِز۔ اگر رَٹون أسۍ زورٕ تہِ، تَمہِ ساتہٕ چھُنہٕ أمِس جٲیِز۔ یِتھ کٲٹھۍ صدقے فطر، زکوٰۃ چھِ أسۍ دِوان۔ اگر أسۍ زورٕ کٲنٛسہِ أمیٖرَس دِمو، دَپان، "اَ مولوی صٲب، رَٹھ حض، رَٹھ حض، رَٹھ حض، رَٹھ حض۔" اَکھ گوٚو ہدیہٕ دیُن۔ ہدیہٕ دیُن چھُ حضوٗرو کوٚرمُت پسنٛد۔ ہدیہٕ دیُن گوٚو، بیٛاکھ گوٚو مُکٲیِتھ۔ ہے، ژٕ یہِ سا ختمِ کلام اللہ خٲطرٕ، بہٕ حض دِمے رۄپیَس 500، بہٕ حض دِمے رۄپیَس 1000۔ ؤنِو، میٛانہِ کٔنۍ چھُو بِلّا، یہِ تہِ چھُوا تھاوان کٔرِتھ؟ کٲنٛسہِ چھُو دِوان مولوی صٲبَس، دَپان چھُو أمِس چھُ عیال بِچٲرِس، أمۍ گُزور دۄہ بِچٲرۍ، پَتہٕ چھُو رۄپیہِ 100 تُلان، رۄپیَس 200 زیادٕ تہِ نہٕ۔ یِم چھِ پانَے وَنان، أمِس چھِ دِوان 1000، یِم چھِ 2000۔ کَتہِ چھِ یِم 2000 یا 1000 یا 3000 دِوان؟ 200 یا 100 رۄپیہِ تُلان، پَتہٕ چھُ مولوی صٲبَس دِوان۔ کیٛازِ؟ أمۍ بِچور گُزور دۄہ، أمِس اگر مٔزوٗر گژھِ ہا، یہِ کوٗتاہ زینہِ ہا؟ سُہ زینہِ ہا نا 400، 500 زینہِ ہا نا ییٚتی، آرام سان زینہِ ہا۔ ژےٚ کوٗتاہ دیُتتھس وۄنۍ؟ 200، أمِس کوٗتاہ گوٚو نۄقصان؟ 200 گوٚو أمِس اورے نۄقصان۔ یِم چھِس پتہٕ لگاوان فتوہن پٮ۪ٹھ فتوا۔ ہے، یِم چھِ گژھان یٔڈ برنہٕ خٲطرٕ۔ ہے، یِم چھِ گژھان پونٛسہٕ دِنہٕ خٲطرٕ۔ ادا پونٛسہٕ رٹنہٕ خٲطرٕ نہ گژھن کانٛہہ، یٔڈ برنہٕ خٲطرٕ نہ گژھن کانٛہہ۔ بہٕ ہا گژھن أمِس بُزرگس اَمہِ موٗجوٗبن، أمۍ بِچٲرۍ چھُنہٕ قرآنِ مجیٖد پوٚرمُت۔ یہِ دَپان، مولوی صٲب، ژےٚ چھُ خۄدایَن کوٚرمُت مقبوٗل، ژےٚ چھُ خۄدایَن کوٚرمُت تیُتھ نیک، چون چھُ بوزان۔ وَلہٕ حظ وۄنۍ سانہِ گرِ پَرُکھ تہلیٖلات، تسبیٖحات، تحمیٖدات، أسۍ حظ سوزہو پنٛنِس مٲلِس تہٕ ماجہِ فاتحہ۔ گوٚو مولوی صٲب چھُنہٕ یِوان اَمہِ بَتہٕ نیتہٕ، یہِ مولوی چھُنہٕ یِوان اَمہِ پونٛسہٕ نیتہٕ۔ ہاں، اگر کانٛہہ اِنسان پونٛسَن ہِنٛدِ نیتہٕ آو، بَتہٕ کہِ نیتہٕ آو، أمِس مَرَن وٲلِس چھُنہٕ کٕہٕنۍ تہِ ثواب میلان۔ یہ ہم بھی کہتے ہیں، آپ کو دعوت دینے کی ضرورت نہیں ہے جناب، ہم دینے کے لیے کافی ہے۔ آ، گژھُن گژھِ خالص پروردگار سٕنٛدِ خٲطرٕ۔ أسۍ گژھو، یہِ درٛاو ییٚمہِ دُنیا، أسۍ سوزوس ایٖصالِ ثواب تہٕ یِم۔ پتہٕ چھُ صٲحبِ خانہ یِمن زورٕ رٹان، یِمن ہدیہِ دِوان، سُہ چھُنہٕ أمِس مولوی صٲبس آسان نیتس اندر۔ ہاں، اگر أمِس گۄڈَے نیتس اندر اوس، مےٚ میلہِ بتہٕ تہِ اتہِ، مےٚ میلہِ پونٛسہٕ تہِ اتہِ، تیٚلہِ ییٚلہِ اَمے نیتہٕ آو، ہُمِس مرن وٲلِس چھُنہٕ تران۔ حالانکہ میں اپنی بات کہہ رہا ہوں کہ بہٕ ییٚلہِ گژھٕ، بہٕ چھُس گۄڈَے تِمن ونان، بہٕ ہٮ۪کہٕ نہٕ ژوٗرمِس پٮ۪ٹھ کھٮ۪تھ چٮ۪تھ، مےٚ گژھِ نہٕ تنگ کرُن کِہیٖنۍ۔ نہ وَن نہٕ مےٚ تِم ژٕ کھےٚ۔ بس ختمِ کلام اللہ کوٚر، اَمہِ پتہٕ ووٚتھ تہٕ درٛاو۔ مےٚ ہی آسان خبر کۭتیٛاہ۔ بہٕ چھُس وۄنۍ لۄکُٹ جوان۔ ہے مثال، یُس وۄنۍ بُزرگ آسہِ ژےٚ ہیوٗ، ییٚتہِ اگر تُہۍ کھڑا کرو نا بُزرگ، 90% ونان بُزرگ، نہ حظ، اَسہِ چھُ ماز بنٛد۔ جوان چھِ تِم آسان، یِمن چھُ آسان تھوڑا حِرص تہِ کُکُن مازٕچ، چھُنہ، یہِ گژھِ ہے ماز گژھِ آسُن، ہُہ گژھِ آسُن، یہِ گژھِ آسُن۔ ییٚلہِ مےٚ کوٚر بنٛد، مےٚ یی جوانن کٔرۍ رِستہٕ بنٛد، مےٚ یی جوانن کٔرۍ یِم کباب بنٛد، مےٚ یی جوانن کٔرۍ یِم یَکھٕنۍ بنٛد، میون بُزرگ کیٛازِ کرِ نہٕ بنٛد؟ یہِ چھُ الزامن۔ ژوٗرِم، وۄنۍ چھُ ژوٗرِم، نہ حظ ژوٗرمہِ دۄہہِ۔ أمِس بِچٲرِس چھِ گژھان اَمہِ دۄہ سہل، اَمے دۄہ چھُ یہِ بِچور پتہٕ کران یہِ ایٖصالِ ثوابُک اہتمام۔ وۄنۍ روٗد ہے، تُہۍ ہسا چھِو کران تٲریٖخ مُقرر۔ نہ حظ، یہِ چھُنہٕ تاوان، کم کم اعتراض چھا؟ نہ حظ، تُہۍ چھِو نا تٲریٖخ کران مُقرر؟ أسۍ چھِ دَپان، متہٕ کٔرۍتن تٲریٖخ مُقرر۔ کٔرِن پوٗنٛژمہِ دۄہ، چھَس وۄنۍ کَتھ، کٔرِو شیٚیِمہِ دۄہ، کٔرِو سٔتمہِ دۄہ۔ وۄنۍ چھِ تٲریٖخ کران اَمہِ موٗجوٗبن مُقرر۔ کَمہِ موٗجوٗبن؟ کَمہِ موٗجوٗبن؟ ییٚلہِ یِمن پننٮ۪ن مدرسن منٛز چھُنہ جلسہٕ آسان، کیٛاہ آسان؟ یِمو چھُ آسان ؤری برونٛٹھ دیُتمُت ایڈوَرٹایز، اَسہِ ہسا چھُ 2 مارٕچ بروزِ اتوار جلسہ دستار حفظ، اَسہِ ہسا چھُ 2 مارٕچ پروگرام جلسہ دستار فضیلت، اَسہِ ہسا چھُ 2 مارٕچ پروگرام، ییٚمہِ دۄہ ہسا چھُ ختمِ بخاری۔ ہے، اَسہِ ہسا چھُ فلٲنی ڈیٹس پٮ۪ٹھ مولوی، ییٚمہِ دۄہ ہسا یی مفتی صٲب، یہِ ہسا کرِ تقریر۔ بہٕ چھُس ونان، ییٚلہِ ہۄتھ پٮ۪ٹھ گوٚو ناجٲیز، مےٚ دِ کُنہِ حدیثٕچ ثٲبت کٔرِتھ، یِم دۄہ چھِ متعین کرٕنۍ، یِم دۄہ چھِ جٲیز۔ ییٚمہِ دۄہ ژٕ یِم دۄہ دِکھ جٲیز ثٲبت کٔرِتھ، یِم دۄہ چھِ جٲیز قرار دِنۍ، تَمہِ دۄہ دِمو أسۍ جٲیز ثٲبت کٔرِتھ، ژوٗرِم دۄہ، اَمہِ دۄہ ڈیٹ مُقرر کرُن، یہِ تہِ چھُ جٲیز۔ وۄنۍ دَپکھ ژٕ، نہ حظ، أسۍ حظ چھِ اَمہِ موٗجوٗب یہِ ڈیٹ متعین کران، تاکہِ لُکن لگہِ پتہ، یِم کرن پنُن سٲرٕے فراغت اَمہِ دۄہ یکطرف ترٲیِتھ، یِم حظ یِن جلسہٕ گاہس منٛز اَمہِ دۄہ حٲضِر گژھن، جلسہٕ گاہ گژھِ کامیاب۔ أسۍ تہِ چھِ یی ونان، ہو ژوٗرمہِ دۄہ چھُ اَوَے موٗجوٗب یہِ صٲحبِ خانہ تھاوان، تاکہِ باقین تہِ لگہِ پتہ، أمِس چھُ ژوٗرِم آز، مطلب گوٚو أمِس چھِ آز ایٖصالِ ثوابٕچ مجلس۔ ہو وَلہ أسۍ تہِ گژھو، أسۍ تہِ کرو تتہِ دعایہِ مغفرت۔ یہِ چھا صحیح؟ یہِ چھا صحیح؟ بیٛاکھ چیٖز، بوٗزوا، یہِ لگِوٕ ضروٗرت۔ وۄنۍ گوٚو بیٛاکھ چیٖز، ہے، ییٚمہِ ساتہٕ میت درٛایہِ، أمِس چھُنہٕ پتہٕ دُعا کرُن جٲیزٕے۔ وۄنۍ ییٚلہِ جنازٕ پوٚروَس، أمِس چھُنہٕ پتہٕ بیٚیہِ پرُن نماز جنازٕ، یہِ جنازٕ پٔرِتھ دُعا بیٚیہِ جٲیزٕے۔ کۭتیاہ کیٛاہ کرو؟ ییٚتہِ چھُ رژھِ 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 پٮ۪وان یہِ دٔلیٖل دِنۍ۔ یہِ رژھِ رژھِ بیٚہمو دٔلیٖل دِنۍ، مےٚ دیٖتن سیٖرتِ مصطفیٰ کانفرنس دٔلیٖل، مےٚ دیٖتن ختمِ بخاریَس دٔلیٖل، کتھ چھِ؟ مےٚ دیٖتن دستارِ حفظس دٔلیٖل۔ وہ کہاں ہے؟ ییٚتہِ چھِ غلاف ترٛاوان وٕنکٮ۪ن خانہ کعبس۔ مےٚ کُن چھِوا سٲری؟ ییٚتہِ چھِو حظ؟ خانہ کعبس چھِنہٕ حظ غلاف ترٛاوان؟ ییٚمِس جوانس چھِ زبردست اٹینشن مےٚ کُن۔ اللہ تعالیٰ تھٲینس سلامت۔ کہِ یِمن دۄن ترٛٮ۪ن تہِ، یِم لۄکٕٹۍ لۄکٕٹۍ ہونہار چھِ، یِمن چھُ زبردست شوق، تڑپ یِمن تہِ۔ اللہ تعالیٰ پھٔررٲینکھ۔ یِمن جوانن چھِ ضروٗرت۔ ییٚتہِ چھِنہ غلاف أسۍ بدلاوان۔ غلاف حظ، غلاف کتھ؟ تَمہِ دۄہ کتہِ کٕم کٕم آسان تتہِ؟ کٕم حظ؟ تمام حُکمران چھِ تتہِ آسان۔ بیٚیہِ کُس غلاف چھِ أسۍ کھالان؟ تتھ چھِ آسان تِم کلمہٕ، باقٕے چیٖز، باقٕے چیٖز۔ فتح مکہ ییٚلہِ گوٚو نا، حضور علیہ السلامو چھِ تَمہِ ساتہٕ غلاف کھٲلمٕژ۔ کیٛازِ چھِ غلاف کھٲلمٕژ؟ تَمہِ ساتہٕ چھِکھ اَمہِ موٗجوٗب غلاف کھٲلمٕژ تاکہِ تَتہِ ٲسۍ بُت وغیرہ۔ پاک کوٚر حضور علیہ السلامو سُہ صحن، سُہ خانہ کعبہٕ، اَمہِ پتہٕ کھٲل تِمو حضوٗرو تَتھ غلاف۔ کیٛاہ کھٲلٕکھ؟ أسۍ کیٛاہ کھالان؟ کیٛاہ ابو بکر صدیق سُنٛد دور آو، کیٛاہ ابو بکر صدیقن کھولا؟ فاروق اعظم سُنٛد دور آو، فاروق اعظمن کھولا؟ اَکہِ اَکہِ لٹہِ چھُ حضوٗرو کھولمُت، اَکہِ لٹہِ۔ کیٛاہ عثمان غنی سُنٛد دور آو؟ ہو، عثمان غنی نِش چڑھایا۔ علی المرتضیٰ کا دور آیا، علی المرتضیٰ ہن کھول، تائی دم آو یہِ دور۔ کیٛاہ تِمو چھا کھولمُت؟ کہیں پہ ثابت نہیں کر سکتے۔ کُنے نہٕ ثٲبِت۔ مگر أزیُک یُس حُکمران سعودیہس اندر چھُ، سُہ چھُ ؤری پتہٕ ؤری تمام یِم ممٲلکن ہٕنٛدۍ حُکمران چھِ، تِمن انان بُلٲوِتھ، باضٲبطہٕ سان چھُ جشن یِوان مناونہٕ۔ خانہ کعبہ چھِ آز غلاف کھالٕنۍ۔ وہ کہاں کا جائز ہے؟ وہ کہاں کا جائز ہے؟ ژٕ دِ اتھ دلیل، أسۍ دِمو چھِ باقین چیٖزن دلیل۔ پاک وۄنۍ وظیفہٕ چھُ، وظیفہٕ چھُ درود پرنس، درود پٔرِو سا، درود ابراہیم، یِہوٚے گژھِ پرُن۔ مگر حضوٗرو چھُ زیادٕ تلقیٖن کوٚرمُت، یہِ گژھِ پرُن نمازِ اندر۔ سٲری چھا پران نمازِ اندر درود ابراہیم؟ ہاں؟ یِہوٚے گژھِ درود ابراہیمی پرُن۔ تۄہہِ ما امہِ نِش کانٛہہ متنفر کران؟ درود ابراہیم گژھِ نہٕ پرُن، مگر یہِ گژھِ تھاوُن یاد، صلی اللہ علیک یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان درود ابراہیم بغٲر چھُنہٕ کٕہٕنۍ تہِ درود پرُن جٲیز۔ کیٛاہ؟ کیٛازِ کٲنٛسہِ نِش چھُنہٕ ثٲبِت، تمامن نِش چھُ ثٲبِت درود ابراہیم۔ مگر بہٕ چھُس یورٕ جواب دِوان، بہٕ چھُس یورٕ جواب دِوان، یۄس دلائل الخیرات چھِ، علامہ جزولی سٕنٛز، یۄس درودن سۭتۍ چھِ بٔرِتھ، یِمن مفتین کر چیک، یِہنٛدٮ۪ن مفتین چھِ سۄ وظیفہٕ۔ مگر فتوا وٕچھ، میرے پاس آنا، میرے پاس کتاب موجود ہے، یِہنٛدۍ فتوا وٕچھ، فتواہس منٛز چھُکھ لیوٚکھمُت، درود ابراہیمس بغٲر بیٛاکھ درود پرُن چھُ ناجٲیز۔ اور اتھ دلائل الخیراتس منٛز درود یِم چھِ، وہ پڑھنا بھی ناجائز ہے۔ مگر یِمن فتوا، یِمن مفتین کٔرِو یِہنٛدٮ۪ن چیک، یِہنٛدٮ۪ن مفتین نِش چھِ برابر دلائل الخیرات وظیفس لیکھِتھ۔ امہِ پتہٕ یُتُے یوت نہٕ کینٛہہ، ابن تیمیہ چھُ الگ درود، ابن بازس چھُ الگ درود۔ ہاں؟ باقین یِمن دیوبند کٮ۪ن مسلک کٮ۪ن مکتبہ فکر کٮ۪ن علماہن چھُ نوٚوُے نوٚوُے درود۔ اعلیٰ حضرت تہِ چھُ درود لیوٚکھمُت۔ درود چھِ سٲری، أسۍ چھِ تمامن احترام کران۔ مگر مےٚ وَن، اگر درود ابراہیمٕے یوت ثٲبت، درود ابراہیمٕے یوت جٲیز، مےٚ وَن تہٕ یُس ابن تیمیہن درود اوٚن، وہ کہاں کا جائز ہے؟ یُس ابن بازن درود اوٚن، وہ کہاں کا جائز ہے؟ یُس باقی یِمو علماء کرامو درود اوٚن، وہ کہاں کا جائز ہے؟ ییٚمہِ دۄہ ژٕ یِمن پننٮ۪ن عٲلمن ہُنٛد درود ثٲبت دِکھ کٔرِتھ، تَمہِ دۄہ دِمو أسۍ باقی درود تہِ ثٲبت کٔرِتھ۔ خیر، بوٗزِو، یہِ لگِوٕ ضروٗرت۔ میتس دعا کرُن۔ حضوٗرو فرمو، پسندیدہ عمل ساروی کھۄتہٕ، سۄ چھِ یہِ کہِ اللہ تعالیٰ سٕنٛدِ دربار دعا کرُن۔ کیٛاہ کرُن؟ دعا کرُن۔ تقدیٖر چھُ بدلان دعا سۭتۍ۔ پسندیدہ عمل دعا۔ رۄب چھُ دپان، استجیبوا، ہاں؟ ادعونی استجب لکم۔ منٛگِو مےٚ، بہٕ کرو عطا۔ ؤنِو پروردگارن دوٚپ، اقیموا الصلاۃ، نماز کٔرِو ادا۔ یہِ کٔژن وقتن؟ پانٛژن وقتن۔ پروردگارن دوٚپ، وآتوا الزکاۃ، زکوٰۃ کٔرِو ادا۔ یہِ چھُنہ تیٚلہِ ییٚلہِ انسان مالکِ نصاب آسہِ، حولانِ حول آسہِ مالس گوٚمُت، تَمے ساتہٕ کرُن، تَمے ساتہٕ فرض۔ یہِ ما چھُ ہر کٲنٛسہِ، ژےٚ میلے رۄپیہِ 10 تہٕ دِ، ژےٚ میلے 20 رۄپیہِ تہٕ دِ، ژےٚ میلے رۄپیہِ لچھ تہٕ دِ۔ رۄبن دوٚپ، یا ایھا الذین آمنوا کتب علیکم الصیام۔ او ماہِ رمضان چہِ روزٕ آیو تۄہہِ پٮ۪ٹھ فرض کرنہٕ۔ ؤنِو، وۄنۍ سا شوال آسہِ چلان، أسۍ تھاوو ماہِ رمضان چہِ روزٕ۔ آز ٲسۍ یِم لۄکٕٹۍ لۄکٕٹۍ دۄہ اوترٕ پٮ۪ٹھ، اَسہِ اوس أزۍ تھاوُن ماہِ رمضان۔ چلہِ؟ پننِس وقتس منٛز فرض۔ سمجھ یِوان کتھ یِوان؟ پننِس وقتس اندر فرض۔ یِتھے کٲٹھۍ دوٚپ پروردگارن، واتموا الحج۔ اے، کٔرِو سا حج۔ ؤنِو، آز اوس نا عمرہ گژھنٕے۔ یہِ میون عزیٖز عمرہ اوس گژھنٕے، یہِ کٔرۍزٮ۪ن حجٕچ نیت اپٲری، یہِ والہِ حج تہِ نکھٕ۔ أمِس کیٛاہ کرنہِ آز عمرہ گژھُن؟ دِیِو آز نہ حظ یی نہٕ حج، یہِ حظ چھُ ذی الحجس منٛزٕے حج کرُن۔ تۄہہِ چھا سمجھ تران؟ گوٚو، یِمن چھُ پروردگارن متعین وقت دیُتمُت۔ رۄبن دوٚپ، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ ہے میٲنِس نبیَس پٮ۪ٹھ پٔرِو تُہۍ تہِ درود تہٕ سلام۔ ؤنِو، رۄبن دوٚپا یہِ پٔرۍزیو سُلے؟ حدیثن دوٚپا یہِ پٔرِو سُلے؟ تیٚلہِ کیٛاہ ووٚنُن؟ نہیں، نماز میں کہاں ہے؟ کُنے جایہِ ووٚن نہٕ حضور یہِ حدیثن یا قرآنن، تُہۍ پٔرۍزیو یہِ فلٲنی فلٲنی جایہِ۔ یہِ تھوٚوُن متعین، یہِ تھوٚوُن مطلقاً، یعنی ییٚمہِ ساتن تہِ ژےٚ ٹایم یی، تَمہِ ساتہٕ پٔرۍزِ درود بر ذاتِ محمد۔ ژےٚ صُبحن یی، ژےٚ نمازِ پتہٕ یی، ژےٚ ظہرن یی، ژےٚ عصرن یی، ژےٚ مغربن یی، ژےٚ عشاءن یی، ژےٚ کَمہِ ساتن یی، تَمہِ ساتن سوٗزِ نبی پٮ۪ٹھ درود۔ یِتھے کٲٹھۍ دوٚپ پروردگارن، ادعونی استجب لکم، دعا کٔرزِ، دعاہن کری اجابت عطا ذاتِ پاکِ حضرت۔ ؤنِو، قرآنن تہٕ حدیثن کُنہِ جایہِ ووٚنمُت دعا چھُ صرف نمازٕ پتہٕ منٛگٕنۍ؟ یہِ چھُ مطلقاً۔ ییٚمہِ ساتن انسان آسہِ، کھاہس پٮ۪ٹھ آسہِ، دعا ہیٚکہِ کٔرِتھ، کُلِس پٮ۪ٹھ آسہِ، دعا ہیٚکہِ کٔرِتھ، مسجد منٛز آسہِ، دعا ہیٚکہِ کٔرِتھ، باقین باقین ییٚتٮ۪ن تہِ یتھ جایہِ آسہِ، تتٮ۪ن ہیٚکہِ خۄدایس، اللہ تعالیٰ سٕنٛدِ دربار دعا کٔرِتھ۔ یہِ چھُ محبوب تریٖن عمل دعا اللہ رب العزت سٕنٛدِ دربار۔ وۄنۍ ییٚلہِ دعا چھِ أسۍ کران نمازِ جنازٕ پتہٕ، حضوٗرو فرمووُکھ، اذا صلیتم علی المیت، ییٚلہِ تُہۍ نمازِ جنازٕ پٔرِو، میتس نمازِ جنازٕ پٔرِو، فَأَخْلِصُوا لَهُ الدُّعَاءَ، فَأَخْلِصُوا لَهُ الدُّعَاءَ۔ اَمہِ پتہٕ کٔرِو سا أمِس میتہٕ سٕنٛدِ خٲطرٕ اخلاص سان دُعا۔ اَتھ چھِ زٕ اعتراض گژھان، دَپان نہ حض، یُس اخلاص سان دُعا، یہِ حض چھُ سُے یُس أسۍ نمازِ جنازس منٛز پران چھِ۔ کیٛاہ؟ یُس أسۍ نمازِ جنازس منٛز پران چھِ، یہِ ہسا چھُ سُے۔ اور دوٚیِم اعتراض، نہ حض، یہِ چھُ یہِ کہِ یِہوٚے اعتراض کہِ اذا صلیتم علی المیت، ییٚلہِ تُہۍ نماز جناز پٔرِو، فاخلصوا لہ الدعاء، نماز جناز کٔرِو أمِس ادا۔ مگر أسۍ چھِ تَتھ یورٕ جواب دِوان، جنابو، یِم چھِ قٲیدٕ زٕ۔ اذا صلیتم علی المیت چھُ شرط، فاخلصوا لہ الدعاء چھُ جزا۔ یہِ چھُ گرامر تھوڑا ییٚتٮ۪ن لگہِ وۄنۍ تۄہہِ ضروٗرت کینٛہہ، یِم یَتھ پٮ۪ٹھ چھِ بوزان، یِمن لگہِ یہِ ضروٗرت۔ اگر کٲنٛسہِ سمجھ آو تہٕ ویل اینڈ گُڈ، ییٚمِس نہٕ سمجھ تہِ آو، اگر مےٚ وۄنۍ یہِ سمجھاو، بہٕ سمجھاوَن بعد میں، پرواے نہٕ کینٛہہ۔ اذا صلیتم علی المیت، یہِ چھُ شرط، فاخلصوا لہ الدعاء چھُ جزا۔ یہِ چھُ شرط، جزا چھُنہ آسان، اَتھ چھُ پانہٕ ؤنۍ آسان تغیر، تفاوت آسان، الگ الگ، ہُہ چھُ الگ تہٕ یہِ چھُ الگ۔ مگر اللہ رب العزت اگر أسۍ وٕچھو، یُس اَتہِ اعتراض چھُ گژھان، نسا یہِ چھُ ہُے دُعا یُس أسۍ نماز جنازس منٛز کران چھِ۔ أسۍ چھِ دپان، اللہ تعالیٰ چھُ دپان قرآنس منٛز، وَإِذَا قُضِيَتِ الصَّلَاةُ۔ فَإِذَا قُضِيَتِ، سُہ کیٛاہ گوٚو؟ ییٚلہِ ہسا تُہۍ نماز، ییٚلہِ نماز ادا کٔرِو، قضا کٔرِو، سُہ گوٚو نماز ادا کٔرِو۔ فَانْتَشِرُوا، کہِ نمازِ منٛزٕے گوٚو، یہِ چھِ فا چھُنہ زَنان فا، أتھۍ پٮ۪ٹھ چھُ اعتراض۔ فاخلصوا، فا چھِ أسۍ وَنان، یہِ ہسا چھُ یِوان تحقیق مع الوصل۔ أسۍ چھِ اَتھ اعتراضس یورٕ جواب دِوان، رۄب دَپان، فَإِذَا قُضِيَتِ الصَّلَاةُ، ییٚلہِ تُہۍ نماز کٔرِو ادا، فَانْتَشِرُوا، فا آو اَتٮ۪ن تہِ، فَانْتَشِرُوا۔ یہِ چھا، اگر أسۍ یی مانو، اذا صلیتم علی المیت، ییٚلہِ تُہۍ نماز جنازٕ ادا کٔرِو، أتھۍ نمازِ جنازس منٛز، فاخلصوا لہ الدعاء، کٔرِو اخلاص سان میتس دُعا۔ تیٚلہِ گوٚو ییٚمیُک معنی یہِ تہِ، فَإِذَا قُضِيَتِ الصَّلَاةُ، ییٚلہِ ہسا تُہۍ نماز ادا کٔرِو، أتھۍ نمازِ منٛز گٔژھِو منتشر۔ تۄہہِ چھا سمجھ یِوان؟ أتھۍ نمازِ منٛز گٔژھِو منتشر۔ یا رۄب دَپان، وَإِذَا قُرِئَ الْقُرْآنُ، ییٚلہِ تُہۍ قرآن مجید پٔرِو، فَاسْتَمِعُوا، تیٚلہِ روٗزِو، ییٚلہِ پٔرِو تیٚلہِ روٗزِو خاموش، ییٚلہِ نہٕ پٔرِو تیٚلہِ نہٕ خاموش، یِم چھِ الگ الگ۔ فَاسْتَمِعُوا، فَاسْتَمِعُوا، خاموش رہو۔ گوٚو اَمیُک مطلب گوٚو، اگر أسۍ وَنو اذا صلیتم علی المیت، یعنی اگر ہسا ییٚلہِ تُہۍ نماز جنازٕ پٔرِو، اَتھ جنازس منٛز پٔرِو فاخلصوا لہ الدعاء، أتھۍ منٛز پٔرِو اخلاص سان میتہٕ سٕنٛدِ خٲطرٕ دُعا۔ گوٚو ییٚتٮ۪ن گوٚو معنی تیٚلہِ یی، ییٚلہِ فا وَنو اَمہِ خٲطرٕ چھُ یِوان، تیٚلہِ گوٚو معنی ییٚتٮ۪ن وَإِذَا قُرِئَ الْقُرْآنُ، ییٚلہِ تُہۍ نماز پٔرِو، فَاسْتَمِعُوا، أتھۍ نماز قرآن پرنس منٛز روٗزِو خاموش۔ گوٚو یہِ معنی تہِ چھُنہٕ ٹھیٖک کینٛہہ۔ معنی چھُ یہِ، اذا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا، ییٚلہِ تُہۍ قرآن مجیدٕچ تلاوت کٔرِو، فَاسْتَمِعُوا، پتہٕ خاموش رہو۔ یا یِتھَے کٔنۍ، اذا قُمْتُمْ إِلَى الصَّلَاةِ۔ ہاں، یِتھَے کٔنۍ چھُ اللہ رب العزت بیٚیہِ جایہِ دَپان، اذا نُودِيَ فِي الصَّلَاةِ، اذا نُودِيَ فِي الصَّلَاةِ، ییٚلہِ ہسا تُہۍ نماز خٲطرٕ یِیِو دعوت دِنہٕ، فَاسْعَوْا، تہٕ پس آو۔ ییٚلہِ گۄڈٕ دعوت یِیِو دِنہٕ، پس آو۔ گوٚو ہُہ چھُ الگ، یہِ چھُ الگ۔ یِتھَے کٔنۍ چھُ اذا صلیتم علی المیت، ییٚلہِ ہسا تُہۍ نماز جنازٕ میتس پٔرِو، فاخلصوا، پس أمِس میتہٕ سٕنٛدِ خٲطرٕ پٔرِو لہ الدعاء، أمۍ سٕنٛدِ خٲطرٕ کٔرِو مع الوصل، یعنی تاکید خٲطرٕ یِوان، یعنی جلدی جلدی نماز جنازٕ پٔرِتھ کٔرِو أمۍ سٕنٛدِ خٲطرٕ دُعا۔ وۄنۍ روٗد سوال، اَتھ چھُ لیکھان دیوبندی صٲب تہِ بڑٕ بہتریٖن، دوٚپُن، یۄس ہسا مکروہ آسنٕچ یا کانٛہہ حرمت آسان کُنہِ کامہِ منٛز، اگر سۄ حرمت دوٗر یی کرنہٕ تہٕ پتہٕ ہسا چھِ عمل بنان جٲیز۔ وۄنۍ چھِ یِم دپان، اتھ ہسا چھِ مکروہ امہِ موٗجوٗب ونان، تاکہِ امہِ موٗجوٗب کہِ یۄس أسۍ عمل چھِ کران، نماز جنازٕ بعد دُعا کران، أسۍ چھِ نماز جنازٕکۍ پٲٹھی سُہ دُعا کران، کیازِ سُہ ہسا چھِ نماز جنازٕ سۭتۍ تشبیہ گژھان۔ تتھ چھُ مفتی فرید الدین فتاویٰ فریدیس اندر لیکھان، دپان، منتشر گٔژھِو، یعنی قصر الصفوف کٔرِو، یعنی ژٔٹِو یِم صف، امہِ پتہٕ گٔژھِو اورٕ یور، امہِ پتہٕ کٔرِو میتہٕ سٕنٛدِ خٲطرٕ دُعا۔ فاروق اعظم تہِ ٲسۍ کران، ییٚلہِ تِم نماز جناز خٲطرٕ ٲسۍ یِوان، دپان، نماز جناز ٲسۍ ادا کران، امہِ پتہٕ ٲسۍ میتس قریب گژھان، قریب بعد ٲسۍ کران أمِس میتہٕ سٕنٛدِ خٲطرٕ دُعا، نماز جنازٕ پٔرِتھ۔ عبداللہ بن سلام دپان، ییٚلہِ یِم نماز جناز ادا کرنہٕ خٲطرٕ ٲسۍ یِوان، فرماوان، دپان، نماز جناز اوس ادا آسان گوٚمُت، حضورو فرمووُکھ، تُہۍ ہیٚکِو نہٕ نماز جناز ادا کٔرِتھ، مگر أمۍ سٕنٛدِ خٲطرٕ ہیٚکِو دُعایہِ مغفرت۔ دپان، بہٕ اوسُس دُعایہِ مغفرت کران۔ عبداللہ بن سلام فرماوان، ہے، مےٚ ما نیٖوٕ تۄہہِ سبقت؟ تۄہہِ کٔروٕ سبقت نماز جنازس اندر، مگر دُعاہس منٛز ہیٚکِو نہٕ سبقت کٔرِتھ۔ انشاءاللہ مختصراً اگر تۄہہِ یہِ سمجھ آسہِ آمُت، یہِ کافی۔ انشاءاللہ برونٛٹھ کُن کرو وۄنۍ کُنہِ ساتن اتھ پٮ۪ٹھ بہٕ تۄہہِ تھوڑا اصل پٲٹھۍ واش کہ اصل میں مسئلہ کیا ہے، اتھ کُس اعتراض چھُ یِوان کرنہٕ، اتھ کیٛاہ جواب چھُ۔